مزید ویڈیوز کو دیکھنے کے لیے ہماری یوٹیوب چینل قرار اسٹوڈیو کو سبسکرائب کرنا نہ بھولیں۔ اس کے بعد آپ ہماری چینل سے مجالس عزا، اسلامی محافل و مجالس اور دیگر اسلامی دستاویزی پروگرام دیکھ سکتے ہیں۔ ہمارے نئے ویڈیوز کی جانکاری کے لیے بیل آئیکن کو پریس کرنا نہ بھولیں۔ دیکھتے رہیے قرار اسٹوڈیو۔ محمد صلوات اللہ وآل محمد وعجل فرجهم۔ أعوذ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ الحمد لله رب العالمين والعاقبة للمتقين۔ والصلاة والسلام على سيدنا ونبينا وشفيع ذنوبنا أبي القاسم محمد۔ محمد وعجل الطيبين الطاهرين المعصومين ولعنة الله على أعدائهم أجمعين إلى يوم الدين. اللهم اجعلنا من المتمسكين بولاية علي بن أبي طالب عليه السلام من الفائزين المؤمنين. أما بعد، فقد قال الله تبارك وتعالى في فرقان المجيد وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين. صلوات پٔرِو۔ بیٚیہِ اَکہِ لَٹہِ چھُس بہٕ پروردگارِ عالمیٖن سٕنٛدِس بارگاہہِ کُن شُکُر ادا کران۔ بیٚیہِ دیُت خۄدایَن توفیٖق حضرت سید شہداء امام حسین نِس یَتھ درسگاہَس منٛز بیٚیہِ تۄہہِ بُزرگوارَن ہٕنٛدِس خدمتَس منٛز کینٛہہ کلمات عرض کرنٕکۍ۔ انشاءاللہ پننہِ باپتھ آسٮ۪م نصیحت، تُہنٛدِ باپتھ آسن تذکرات۔ حضرت انسان چھُ خداوند کریمن بُزرگ بنومُت، اشرف المخلوقات بنومُت، صبر تحملُک بوٚڑ بارٕ مرکز بنومُت۔ انسانس منٛز گژھِ صبر و تحمل، یوٗت تہِ صبر و تحمل آسہِ، تیوٗت چھِ أمۍ سٕنٛدِ ایٖمانٕچ دلالت کران، استدلال کران۔ شعرن ہُنٛد مسلہٕ چھُ، یہِ چھُنہٕ کُنہِ جایہِ غلط، کُنہِ جایہِ چھُنہٕ نہرٕ دِنہِ غلط، کُنہِ جایہِ چھُنہٕ، مگر یِم زن کٔشیٖرِ ہٕنٛز بالخصوٗص مجالس چھِ آسان، یِمن منٛز چھُنہٕ سجان۔ اکھ جواب ونہٕ، گۄڈٕ بوٗزِو، پتہٕ ؤنۍزیو تُہۍ جواب۔ یِمن منٛز چھُنہٕ سجان، ییٚتہِ چھُ اکھ معیار آسان۔ ہندوستانس منٛز چھُ، اگر نہٕ اتھ مجلس منٛز یہِ یی کرنہٕ، تتہِ کھسہِ نہٕ مجلسٕے۔ یہِ چھُ پننہِ پننہِ شہرُک، پننہِ پننہِ فرہنگُک فرہنگ آسان۔ پرٛٮ۪تھ چیٖزس چھُ پنُن پنُن سٹیج، پرٛٮ۪تھ سجان پرٛٮ۪تھ کُنہِ جایہِ۔ ہندوستانس منٛز اگر نہٕ امہِ نہرٕ دِمو، اصلاً تتہِ چھنہٕ سۄ مجلسٕے، سۄ گٔے نہٕ مجلسٕے تتہِ۔ مگر ییٚتہِ چھِ یِوان عیب ماننہٕ مجلس منٛز۔ ییٚتِکۍ بُزرگ چھِ عیب مانان، توے چھِنہٕ ییٚتہِ کران۔ حالانکہ تۄہہِ کوٚروٕ نہٕ کٲنٛسہِ منع۔ مےٚ ووٚنوٕ تۄہہِ ییٚمہِ ساتہٕ یَوٕ تہِ کینٛژھو مےٚ کٔرۍ کینٛہہ امیر المومنین یا کٲنٛسہِ ہُنٛد فضیلت بیان، تۄہہِ ؤنِو تَمے مُطابق شعر، یہِ نَے چھُنہٕ مُشکِل، مے دوٚپوٕ پٔرِو۔ وۄنۍ چھُ یِمو بُزرگو کوٚرمُت احتیاط سٔتمہِ پٮ۪ٹھٕ 10مِس یا 11مِس تانٮ۪تھ، کیٛازِ یِم چھِ عصرٕکۍ دۄہ آسان، ییٚمہِ ساتہٕ اَتھ منٛز یہِ نہرٕ بٲزی چھےٚ گژھان، شعر بٲزی چھےٚ گژھان، یہِ چھُ سُہ اثر تمام کران۔ نتہٕ چھُ خۄدا نخواستہ غلط چھُنہٕ کینٛہہ۔ مثلاً، آز چھُ علماہن ہُنٛد اصوٗل، تِم چھِ آز عمام تہِ ترٛاوان پگاہ شام تانٮ۪تھ۔ کیٛازِ دۄکھلد چھِ اصلی مصیبت چھِ أزکہِ پٮ۪ٹھے شروٗع، یعنی آز صبح پٮ۪ٹھ راتھ دۄہس منٛز گٔے شہیٖد، راتھ پیشنہٕ پٮ۪ٹھ گوٚو اصلی مصیبتن ہُنٛد ابتدا۔ سٔتمہِ پٮ۪ٹھ کیٛازِ کوٚر؟ سٔتمہِ پٮ۪ٹھ کوٚر ابن زیادن آب بنٛد۔ اوس یِمن بچن ہُنٛد تشنگی یاد پٮ۪وان، تمہِ موٗجوٗبن چھِ ییٚتہِ۔ وۄنۍ ییٚمہِ ساتہٕ انسان نہرٕ دیُت، یہِ چھُ سورُے سُہ اثر وارٕ وارٕ تمام کران، کیٛازِ ییٚتٮ۪تھ چھُنہٕ سُہ ماحول کینٛہہ یُس زن ہندوستانس منٛز ماحول چھُ۔ اگر نہٕ تتہِ نہر دِمو، تتہِ گژھِ نہٕ اثرٕے، تتہِ دپن یہِ گٔے نہٕ مجلسٕے۔ مگر ییٚتٮ۪تھ اگر خاموشی سان اتھ وقتسٕے باسہِ نا یہِ چھُ پٔزۍ پٲٹھۍ دۄکھلت، یہِ اثر چھُ ییٚتٮ۪تھ تمام گژھان اَمہِ شعر سۭتۍ۔ نتہٕ چھُنہٕ خدا خاص شعر وَنُن غلط کینٛہہ۔ شعر پَرُن چھِ زیٖنت، اَمہِ سۭتۍ چھُ اِنسان جذباتن منٛز یِوان لاینہٕ۔ حتیٰ ییٚمہِ ساتہٕ جنگ چھُ آسان، رِوایتن منٛز چھُ آسان، تَمہِ ساتہٕ گژھِ شعرٕے یُن پَرنہٕ، یُس زَن جوانہٕ بَڑٕ غیرتَس منٛز یی لاینہٕ۔ تَتھ حض چھُنہٕ شکٕے کانٛہہ۔ اَمہِ سۭتۍ چھُ اِنسان سُنٛد خوٗن نَیہِ اَکہِ لَٹہِ نہ۔ عربس منٛز ییٚمہِ ساتہٕ تہِ جنگ ٲسۍ گژھان، تِم ٲسۍ شاعر شٲعری کران۔ حتیٰ تۄہہِ اگر وٕچھان ٲسِو، ایرانس منٛز یُس زن 8 ؤرین جنگ لوٚگ، پتہٕ وٕچھِو تُہۍ تِمو کُس ترانہٕ کوٚر، یِتھ پٲٹھۍ پتہٕ اوس گرو منٛز نیران لۄکٕٹۍ لۄکٕٹۍ بچہِ تہِ، أسۍ تہِ گژھو وارٕ۔ یہِ چھُ آسان پرٛٮ۪تھ زمانس منٛز پننہِ پننہِ جایہِ چھُ سجان۔ بلے ییٚتہِ چھُنہٕ یہِ ماحول نہر بٲزی، تمہِ موٗجوٗب چھُس معٲفی منٛگان بُزرگن۔ پگہٕکۍ پٮ۪ٹھ ؤنِو تُہۍ بیٚیہِ، ولی یِمن دۄن ترٛٮ۪ن دۄہن گژھِ احتیاطٕے کرُن انشاءاللہ، کیازِ یتھ چھُ آسان سخت اہلِ بیتن ہٕنٛدِس شوقس منٛز انسان آسان غمگیٖن۔ پتہٕ ییٚلہِ یہِ شعر چھُ گژھان، دپان، مےٚ حض گوٚو سورُے اثر اتھٕ تلے۔ یہِ آسان پتہٕ پچھتاوان، مےٚ کیٛاہ گوٚو؟ نتہٕ چھُنہٕ خدا نخواستہٕ غلط کینٛہہ۔ کانٛہہ دپہِ غلط چھُ، غلط چھُنہٕ۔ ولی یِمن دۄن ترٛٮ۪ن دۄہن ٲسِو تعظیٖم تھاوان۔ انشاءاللہ پتہٕ ٲسِو تُہۍ پران، مےٚ ووٚنوٕ تۄہہِ سٔتمِس تانٮ۪تھ۔ وۄنۍ چھُ سٔتمہِ پتہٕ یِمو کٔرمٕژ مہربٲنی، یِمو چھُ تۄہہِ ووٚن، مےٚ چھَنہٕ پتہ تہِ راتھ شامنَس یَوٕ تہٕ ییٚتہِ کیٛاہ ٲس گٔمٕژ۔ مگر پتہٕ پیوٚو أتھۍ پٮ۪ٹھٕے اخلٲقی بحثٕے کرُن۔ مےٚ دوٚپ، بہتر چھُ اگر کٲنٛسہِ ہدایت گژھِ، انشاءاللہ تُہنٛدے پاسہٕ اگر مےٚ تہِ گوٚو ہدایت، خدا کٔرِن اسہِ سارنٕے با امیر المومنین علی ابن ابی طالب علیہ السلام تہٕ والسلام مشہوٗر۔ پروردگارا رحمت للعالمین محمد رسول اللہ سٕنٛز شفاعت کٔرۍ زِ اسہِ سارنٕے نصیب۔ تٔمۍ سٕنٛدِس سیٖرتس پٮ۪ٹھ، تٔمۍ سٕنٛدِس وۄتھنس پٮ۪ٹھ، تٔمۍ سٕنٛدِس بیہنس پٮ۪ٹھ، تٔمۍ سٕنٛدٮ۪ن اخلاقن پٮ۪ٹھ عمل کرنُک کر اسہِ سارنٕے توفیق عطا۔ اکھ صلوات بٔرِو بر محمد وآل محمد وآل محمد وعجل فرج۔ حضرت انسانس چھُ دۄیہِ قٕسمہِ غذا ضروٗرت، مٲدی تہِ تہٕ معنوی تہِ۔ حضرت انسان چھُ تیُتھ موجوٗدہ یُس نہٕ شناختٕے چھُنہٕ، وُنہِ چھُنہٕ أمِس پنُن پانٕے فِکرِ تران۔ پتہٕ ییٚمہِ ساتہٕ یہِ مراحل طے چھُ وارٕ وارٕ کران، یِمن کینٛژن جلسن منٛز کٔرۍ کینٛہہ صفات بیان أمِس حضرت انسان سٕنٛدۍ، أمِس منٛز کم صفت گژھن آسٕنۍ۔ از اقوالِ امیر المومنین محمد رسول اللہ صلی اللہ علیہ وسلم، نہج البلاغہ کینٛہہ تِم لۄکٕٹۍ لۄکٕٹۍ کلمات قصار کٔرِ تُہنٛدِس خدمتس منٛز بیان۔ پروردگار چھُ از یتھ آیہِ کریمس منٛز فرمان، "وسارعوا الی مغفرۃ من ربکم۔" خلاقِ عالم، ییٚمۍ زن تمام یہِ کائنات پٲدٕ کٔر، تمامن حضرت انسانن ونان، حضرت انسانو، تۄہہِ چھُسو بہٕ امر کران، نیک کامہِ ٲسۍزیو جلدی جلدی انجام دِوان۔ سارعوا الی مغفرۃ۔ نیک کامٮ۪ن کُن ٲسۍزیو جلدی دوان، تِمن ٲسۍزیو نہٕ پژھ پرٛٲژ کران۔ تتہِ ٲسۍزیو نہٕ ببس ماجہِ پرٛژھان، یہِ کرا نہ کرا، یہِ چھے ژےٚ باسان جان۔ شریعتن تہِ چھُس اجازت دیُتمُت، عقل تہِ چھس اجازت دِوان، اتھ چھنہٕ مصلحت آسان کرنٕچ ضروٗرت۔ کُنہِ ساتہٕ چھُ یِہوٚے بویی لٲگِتھ، زنانہٕ لٲگِتھ، مولٕے لٲگِتھ شیطان، یہِ چھُ أمِس امہِ رحمت چہِ کامہِ نِش، مغفرت چہِ کامہِ نِش دوٗر کران۔ کیازِ روایتن منٛز چھُ آمُت، ییٚلہِ انسان نیک کٲم چھُ یژھان کرٕنۍ، 70 شیطان چھِ أمِس دٔچھِنۍ کھووُر یِوان، "ہے ما کر، ما کر، غریٖب ہا گژھکھ، فلٲنۍ چیٖز ہا گژھی۔" تِتھ پٲٹھۍ چھِس ڈالان، ہتہٕ بٔدۍ وسواس چھِس دِلس منٛز تراوان، امہِ نیک کامہِ نِش چھِس واپس پھِران۔ توے خداوند کریم سارعوا الی فعلِ امر کران بیان۔ اے میانیو مخلوقاتو، ییٚمہِ ساتہٕ تہِ نیک کٲم آسیو آسان، فوراً ٲسۍزیو سۄ انجام دِوان۔ تیٚلہِ کیازِ چھِنہٕ أسۍ انجام دِوان؟ علماء لیکھان ترٛےٚ صوٗرت چھِ، أسۍ کیازِ چھِنہٕ اتھ توجہ دِوان نیک کامٮ۪ن کُن؟ اکھ چھُ، یا چھُ اسہِ قیامتس منٛز شک، قیامت چھا کِنہٕ نہ چھِ، یا چھُ اتھ منٛز شک۔ نتہٕ چھُ أسۍ غفلتن گرفتار کٔرمٕتۍ، مالِ دُنیاہن گرفتار کٔرمٕتۍ۔ ترٛیٚیِم، نتہٕ چھُ غروٗر، بہٕ چھُس، بیٚیہِ چھُنہٕ۔ علماء لیکھان، یِمے ترٛےٚ چیٖز چھِ سبب، أسۍ چھِنہٕ نیک کامٮ۪ن کُن دورنہٕ خٲطرٕ تیار گژھان۔ یا تہِ چھُس غروٗر، یا تہِ چھُ غفلتس منٛز گرفتار، نتہٕ چھُس قیامتس منٛز شک۔ بس، یِمے ترٛےٚ چیٖز چھِ سبب بنان، یہِ چھُنہٕ جان کامہِ، نیک کامہِ انجام نِنہٕ خٲطرٕ آسان تیار کینٛہہ۔ مگر اگر تۄہہِ یاد آسہِ، پٔتمٮ۪ن جلساتن منٛز کوٚر مےٚ عرض، امیر المومنین علی ابن ابی طالب علیہ السلامن کوٚر کمیل سٕنٛدِس دستِ مبارکس تھپھ۔ پتہٕ نیوٗن أکِس وٲدی کُن۔ پتہٕ فرمونس، "کمیل، ژےٚ چھِی پتہ، خداوندِ کریٖمن چھُ بانہ عطا کوٚرمُت پرٛٮ۪تھ أکِس انسان، یتھ ونان چھِ دِل۔ مگر یہِ بانہٕ چھُ تیٚلے بہتریٖن بانہٕ یِوان شُمار کرنہٕ، یتھ منٛز خداوندِ کریٖم سٕنٛز معرفت تہٕ اہلِ بیتن ہٕنٛز سیٖرت آسہِ، یتھ منٛز خداوندِ کریٖم سٕنٛز معرفت آسہِ، ایمان آسن خدایس پٮ۪ٹھ اوٚنمُت، یقین آسن پٲدٕ کوٚرمُت، بیٚیہِ آسن اہلِ بیت علیہ السلامن ہٕنٛز سیرت پانس منٛز شرٛپرٲومٕژ۔ یہِ چھُ تمامو ظرفو منٛزٕ، تمامو بانو منٛزٕ بہتریٖن بانہٕ۔ ییٚلہِ ژےٚ خدایس پٮ۪ٹھ ٲسی ایمان، یقین ٲسی پٲدٕ، ژٕ چھُکھ وٕچھان، بہٕ چھُس نہٕ یہِ علی محمدنہِ باپتھ دِوان کینٛہہ، بہٕ چھُس یہِ خدایس سۭتۍ کارٕبار کران۔ ییٚلہِ ژٕ ییٚتٮ۪تھ چھی باسان معتبر تریٖن نفر علی محمد، غلام محمد، مےٚ چھُکھ دپان، آغا صٲب، تَلہٕ حظ استخارٕ کر، بہٕ کرا أمِس سۭتۍ کار کِنہٕ؟ شک چھُے آسان، یہِ کیُتھ چھُ، کیٛاہ نہٕ چھُ، پتہٕ چھُکھ دپان استخارٕ کر۔ یا دۄن ژۄن نفرن چھُکھ پرٛژھان، یہِ کیُتھ، أمۍ سٕنٛدۍ اوصاف، اگر بہٕ أمِس سۭتۍ کارٕبار کرٕ، یہِ ما کھیٚیَم، یہِ ما کرٮ۪م، ہے، یہِ دِیا مےٚ واپس؟ مگر خدایس سۭتۍ تہِ چھا انسانس شک؟ یُس خدایہِ سورُے کٲینات تٔمۍ سٕنٛدنٕے اتھن منٛز۔ اگر ژٕ تٔمِس سۭتۍ کارٕبار کرکھ، خدا صٲب چھُے دپان، یتھ تہِ دِمے، ہُتہِ تہِ دِمے۔ رٮ۪وایتن منٛز آمُت، اگر رضایہِ خدا باپتھ کٲنٛسہِ اکہِ پونٛسُک مدد کرٕ، قیامتُک دۄہ خدا دپان، مےٚ کوٚر تۄہہِ لُکن پٮ۪ٹھ ییٚتہِ دُنیاہس منٛز سوٗد حرام، مگر بہٕ دِمہٕ سوٗد، کیازِ بہٕ چھُس غنی مطلق۔ مےٚ چھُ پتہ ژٕ کوتاہ فقیٖر چھُکھ۔ أکِس أکِس پونٛسس دِمے قیامتُک دۄہ۔ کوہِ اُحد چھُ ساروی کھۄتہٕ بوٚڑ کوہ، تتھ اُحد کِس کوہس برابر دِمے أکِس أکِس درہمہِ قیامتُک دۄہ سوٗد تہٕ نفع، انشاءاللہ۔ مگر یہِ گژھِ انسانس یقین آسُن، ادٕ چھُ خدایس سۭتۍ کارٕبار کران، ادٕ چھُکھ ژٕ فقیٖرس اتھٕ روٚٹ کران، ادٕ چھُکھ ژٕ کٲنٛسہِ مسکیٖنس اتھٕ روٚٹ کران، ادٕ چھُکھ ژٕ حسینی، ادٕ چھُکھ ژٕ سڑک تراوان، ادٕ چھُکھ ژٕ آبہٕ گِلاس کٲنٛسہِ دِوان۔ یہِ چھُ صرف ییٚلہِ ایمان انسانس آسہِ۔ یہِ چھُ دپان، یہِ چھُ میانٮ۪ن اتھن منٛز امانت۔ امانت چھُ، وۄنۍ کرٕ بہٕ، امانت وٲلۍ چھُ ووٚنمُت، أتھۍ سا کمن کمن کامٮ۪ن منٛز کٔرۍ زِ خرٕچ۔ تتھ چھُنم دیُتمُت رہنما محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ پیغمبر اہلِ بیت چھِ یِم ہاوان کتھ کتھ جایہِ کرکھ، یا چھِ ژےٚ نِش امانت، یہِ نہ چھُنہٕ چون، یہِ نہ خیال کرکھ یہِ چھُ میون۔ اگر یہِ چون آسہِ ہے، تیٚلہِ ہٮ۪کہٕ ہاکھ نہٕ ژٕ کٲنٛسہِ، دپان چھُ یہِ چھُ میون۔ وَلے ژٕ تھوومکھ، دوٚپمَے ژےٚ منٛز چھےٚ صلٲحیت، ژٕ رَٹ یہِ۔ مَلے ژٕ گژھکھ نہٕ کنجوٗس بَنُن کینٛہہ، ژٕ گژھکھ نہٕ بخیٖل بَنُن کینٛہہ، ژٕ گژھکھ نہٕ ظٲلِم بَنُن کینٛہہ، ژےٚ گژھی نہٕ پَتہٕ غروٗر گژھُن، دَپ یہِ چھُ مےٚ نِش امانت۔ دیُتُے خۄدایَن، دَپ الحمدللہ رب العالمین، نی خۄدایَن، دَپ انا للہ و انا الیہ۔ ہاں، امیر المومنین علی ابن ابی طالبس تہِ آو یِہوٚے سوال کرنہٕ، مولا زٲہِد کس چھِ ونان دُنیاہس منٛز؟ نہج البلاغس منٛز۔ زٲہِد کس چھِ ونان؟ دوٚپُن، زٲہِد گوٚو سُے، اگر سورُے دُنیا تہِ یِیَس عطا کرنہٕ، غروٗر گژھٮ۪س نہٕ کینٛہہ۔ دَپہِ، یہِ نے چھُیی نہٕ میون، یہِ خۄدا صٲبُن۔ وۄنۍ زونُن بانہٕ، دوٚپُن، ہلو، سیٚدِس پَر رَٹہٕ حالس اَتھس منٛز، مگر یِمن ہا مسکیٖنن یتیٖمن ہا وٲتۍ زِ یِہُنٛد حق اَتھ منٛز چھِ، یہِ نہ تِم محروٗم کران چھُ مےٚ امتحان امہِ رنگہٕ۔ بہٕ وٕچھِ، أمِس ہے مےٚ یہِ دیُت، یہِ گژھِ ہا غروٗرس منٛز تبدیٖل، یہِ گژھِ ہا ظُلمس منٛز تبدیٖل، یہِ گژھِ ہا ہدایتس منٛز تبدیٖل، کِنہٕ یہِ کرِ تٔتھۍ قانوٗنس پٮ۪ٹھ عمل یُس مےٚ پننٮ۪ن ٹاٹھٮ۪ن پیغمبرن اَتھِ أمِس سوٗز۔ بہٕ وٕچھِ، یہِ کیُتھ بنہِ۔ اگر وۄنۍ خۄدا صٲبن دوٚپ، نا، ژےٚ میلے نہٕ صلٲحیت، وَلہٕ بہٕ نِمے واپس۔ غمگیٖن تہِ گژھِ نہٕ گژھُن، یہِ گژھُن گژھِ، مگر یوٗت گژھِ نہٕ غمگیٖن گژھُن، یُتھ ہاٹھٕے بیٚہیَس۔ نہ، اِنسان سٕنٛز خصلت چھےٚ، ییٚلہِ أمِس کانٛہہ چیٖز دِوان، یہِ چھُ خۄش تہِ گژھان۔ اِنسان سٕنٛز خصلت چھےٚ، ییٚلہِ أمِس کانٛہہ مُصیٖبت یی، یہِ گژھِ غمگیٖن تہِ گژھُن۔ اگر نہٕ یہِ غمگیٖن گژھِ، تیٚلہِ کَتہِ چھُ اِنسانٕے؟ اگر نہٕ یہِ خۄش گژھِ، یہِ کَتہِ چھُ اِنسان؟ یہِ چھِنہٕ اَکھ صِفت اِنسان سٕنٛز۔ خوشی وِزِ گٔے خوشی، مُصیٖبت وِزِ گوٚو مُصیٖبت، مگر حدوٗدن تحت، حدوٗدو نٮ۪بر نہٕ۔ مثلاً، مثال دِمو، اگر کٲنٛسہِ اولاد مَرِ، مٲلِس برونٛہہ مَرِ، اِسلام چھُ دَپان، یہِ ہیٚکہِ نہٕ جامَس چاکھ دِتھ۔ اگر أمۍ جامَس چاکھ دیُت، گۄناہہِ کبیٖرہ کوٚر۔ اگر أمۍ تھپیرٕ لوے بُتھِ، گۄناہہِ کبیٖرہ کوٚر۔ اَتھ کیٛاہ کَرٕ بہٕ؟ مگر دَپان چھِ، اگر مول مَرِ، جامَس دِ چاکھ، مُستحباتَن منٛز چھِ۔ اگر بوے زیُٹھ مَرِ، جامَس دِ چاکھ۔ اَتھ کیٛاہ کَرٕ؟ یہِ چھُ اِسلام ہیٚچھناوان۔ یہِ چھُنہ فقہ ہیٚچھناوان، یہِ چھُ قانوٗن الٰہی۔ نیٚچوٗ مَرِ نہ، وَد مُشکِل چھُنہٕ کینٛہہ، وَدنَس چھُنہٕ مُشکِل، ؤلِو تھپیرٕ لٲجۍ زِ نہٕ زیادٕ۔ یہِ نہ اَمہِ لحاظہٕ لایق مےٚ مون نیٚچوٗ، وَد، وَدنَس چھُنہٕ مُشکِل، جامَس ہٮ۪کَکھ نہٕ چاکھ دِتھ۔ تُہۍ کٔرِو انداز، اِنسان سٕنٛز خصلت چھِ وَدُن، یہِ گژھِ وَدُن۔ تیٚلہِ کَتہِ گوٚو اِنسان ییٚلہِ نہٕ یہِ وَدِ؟ یہِ چھےٚ خصلت، أمۍ سُنٛد ضمیٖرٕے چھُ، أمۍ سُنٛد دِلٕے چھُ خۄدایَن تیُتھ پٲدٕ کوٚرمُت، ییٚلہِ تہِ یہِ کٲنٛسہِ مظلوٗمَس آسہِ وٕچھان، یہِ آسہِ تھوٚد گژھان ؤتھِتھ، أمِس کیٛازِ آو ظُلم کرنہٕ؟ یہِ آسہِ فریاد دِوان۔ یہِ چھُنہ کربلا اَسہِ ہیٚچھناوان، یہِ چھُ اہلِ بیتَن ہٕنٛز سیٖرت اَسہِ ہیٚچھناوان۔ مگر ییٚمہِ ساتہٕ ظٲلِم کانٛہہ آسہِ، تٔمِس مُقابل اِستادٕ گژھُن، سُہ کُس تہِ آسہِ۔ تمام اہلِ بیتَن ہٕنٛز سیٖرت چھےٚ یِہوٚے۔ یِم اہلِ بیت آیہِ یی ہیٚچھناونہٕ۔ یِمنٕے چیٖزَن ہُنٛد چھُ اَسہِ اِنشاءاللہ خیال تھاوُن۔ فرماوان، یِمے ترٛےٚ چیٖز چھِ بنان سبب، اکھ غفلت، بیٚیہِ غروٗر یا قیامتس پٮ۪ٹھ شک آسُن، توے چھِنہٕ أسۍ نیک کامہِ ہٮ۪کان بجا أنِتھ۔ امیر المومنین علی ابن ابی طالب فرماوان، شغل من الجنہ و نار امامہ۔ حضرت انسانس چھِ پتہ، اگر بہٕ نیک کٲم کرٕ، میانہِ باپتھ چھُ جنت۔ اگر بہٕ بد کٲم کرٕ، میانہِ باپتھ چھُ جہنم۔ یہِ چھُ پرٛٮ۪تھ أکِس انسانس پتہ۔ یہِ چھُ خداوندِ کریٖمن پیغمبرن ہٕنٛدِ ائمن ہٕنٛدِ ذٔریعہٕ واتنومُت۔ پرٛٮ۪تھ أکِس چھُن فاعلِ مۄختار قرار دیُتمُت۔ جبر کوٚر نہٕ خداین کٲنٛسہِ، نہ ژےٚ چھے خاص یہِ کٲم کرٕنۍ۔ کینٛژن جاین چھُ اسہِ جبر۔ مثلاً بہٕ دپہٕ ہا، بہٕ یِمہٕ نہٕ بہٕ دُنیا، خدا صٲب دپان، مےٚ چھُکھ انُن، ژٕ کُس گوکھ؟ بہٕ زن دپہٕ ہا پگاہ بہٕ نیرٕ نہٕ ییٚمہِ دُنیا، خدا صٲب دپان، بہٕ نِمتھ، ژٕ کُس گوکھ؟ یِمن جاین چھُ جبر۔ مگر باقٕے یہِ زن یِمن دۄن درمیان چھُ، انسان چھُ فاعلِ مۄختار۔ خداین دِژ عقل، دوٚپُن، ژٕ چھُکھ فاعلِ مۄختار، چانہِ باپتھ سوٗزُم رہنما، چانہِ باپتھ چھُ قرآن، اصوٗلن ہٕنٛز کِتاب، گژھ سا کر سا ژٕ أتھۍ پٮ۪ٹھ، ژےٚ چھُے اختیار۔ انا ہدیناہ السبیل اما شاکرا و اما کفورا۔ ژےٚ چھُے اختیار، ژٕ کفرٕچ وتھ کر تہٕ اختیار یا ہدایتٕچ وتھ کر۔ ہدایتٕچ وتھ کرکھ، میانیو کمالاتو تام واتکھ۔ اگر کفرانِ نعمتٕچ وتھ کٔرٕتھ اختیار، اسفل سافلین چھے جاے۔ شیطانس کھۄتہٕ تہِ چھے بۄنٕے جاے، یاد تھٲیزِ۔ دۄشوے وتھ چھے پانس اختیار۔ وۄنۍ اگر خداوندِ کریٖمن دپہِ نہ حظ، یہِ تُہۍ کٔرِو جبری آسہِ، تیٚلہِ چھُ یہِ سورُے بیکار، تیٚلہِ چھُ بہشت بیکار، تیٚلہِ چھُ جہنم بیکار، تیٚلہِ چھِ پیغمبر سوزٕنۍ بیکار، تیٚلہِ کیٛاہ ضروٗرت ٲس خداوندِ کریٖمس یہِ ہسا یِم پیغمبر سوزٕنۍ؟ تٔمِس کیٛاہ اوس تیٚلہِ جہنم تہٕ جنت پٲدٕ کرنٕچ ضروٗرتھٕے ٲس نہٕ؟ یہِ تھووُن أمِس، دوٚپنس، ژٕ چھُکھ فاعلِ مۄختار، ژےٚ چھُے اختیار، ژٕ کۄس کٲم دِکھ انجام؟ کیٛازِ بہٕ کرے نہٕ ژےٚ یہِ ہسا یہِ ظُلم کینٛہہ، نہ خاص چھے کرٕنۍ، ژےٚ سوٗزمے رہنما، ژےٚ چھُے اختیار۔ ژٕ پیغمبرانہٕ وتھ کر تہٕ اختیار، یا یہِ ہسا یہِ شیطان سٕنٛز وتھ کر اختیار، سُہ چھُے ژےٚ پانس اختیار۔ توے فرماوان، یِم تہِ صالح لوٗکھ چھِ آسان، یِم زن نیک لوٗکھ چھِ آسان، سار سریع النجاة، یِمن زن ایٖمانِ کٲمِل چھُ آسان، یِمو زن خدایس تہٕ پیغمبرس تہٕ قیامس پٮ۪ٹھ چھُ ایٖمان آسان اوٚنمُت، تِم چھِ فوراً نیک کامہِ انجام دِوان۔ بیٛاکھ جماعت چھےٚ وطالب البطیء الرجا۔ بیٛاکھ جماعت چھِ آسان، تِمن چھُ آسان گُمان، کٲشِر پٲٹھۍ وَنو ظن چھِس وَنان یا احتمال چھِ دِوان۔ وٕچھ حظ، ترٛےٚ قٕسم چھِ کٔرمٕتۍ علماہو۔ اکھ گوٚو شک، 50-50، چھا نہ چھا، 50 چھُس ہورٕ تہِ، 50 چھُس۔ بیٛاکھ گوٚو احتمال، ظن یَتھ أسۍ وَنان چھِ، یہِ چھُ گژھان 50 تھوٚد تھوٚد، تا 75 تام۔ 75 تام چھُ احتمال، ظن، یہِ چھُ نزدیٖک گژھان یقیٖنس۔ 60 گوٚو، 60 پٮ۪ٹھ چھِ یقیٖنٕکۍ مراحل طے گژھان، تا 100 تانٮ۪تھ۔ پتہٕ چھُ وٕچھُن 60 وول کُس آسہِ، 85 وول کُس آسہِ، 90 وول کُس آسہِ، 95 وول کُس آسہِ تہٕ 100 وول۔ یِم چھِ پتہٕ مقام گژھان یقیٖنٕکۍ۔ ییٚمِس زن 60% آسہِ یقیٖن، ہاں، سُہ چھُ انشاءاللہ، سُہ چھُ بڑٕ سریع کران یِم نیک کامہِ۔ ییٚمِس زن 60 پٮ۪ٹھٕ 70، 75 تام، سُہ چھُ وارٕ وارَے کران، دپان بہتر چھُ انجامٕے دیُن وارٕ وارَے۔ فرماوان پیغمبر، مُمکِن چھُ یہِ تہِ ہیٚکہِ پگاہ جنتس گٔژھِتھ، کیازِ احتمال چھُنہ دِوان، 70 تانٮ۪تھ چھُ یہِ تہِ احتمال دِوان، شکس منٛز چھُنہٕ گرفتار۔ یُس زن شکس منٛز گرفتار چھُ، تٔمۍ سٕنٛدِ باپتھ چھُ جہنم، سُہ چھُنہٕ انجام کٕہٕنۍ کٲم دِوان۔ احتمال وول چھُ دِوان کٲم، دپان نہ دِمو، پتہٕ کیٛاہ گژھِ، مگر دِمو کامٮ۪ن۔ دپان اگرچہِ یہِ واریاہ لوٚت چھُ پکان عقٲیدن منٛز، اگر یہِ واریاہ لوٚت چھُ پکان نیک کامہِ انجام دِنس، مگر تمہِ پتہٕ لبہِ نجات۔ مگر یس انسانس شکٕے شک چھُ، سُہ چھُنہٕ یِم کامہِ انجام دِوان، تٔمۍ سٕنٛدِ باپتھ چھُ خداوندِ کریٖمن جہنم مقرر کوٚرمُت۔ امیر المومنین علی ابن ابی طالب فرمان، من اشتاق الی الجنہ، یُس تہِ مشتاقِ جنت آسہِ، سارع الی الخیرات، سُہ چھُ نیک کامٮ۪ن پتہٕ پتہٕ آسان دوان۔ دپان کُنہِ پٲٹھۍ بنہِ نا کانٛہہ نیک کٲمہ یۄس بہٕ ہٮ۪کہٕ ہا مدد کٔرِتھ، یۄس بہٕ ہٮ۪کہٕ ہا اتھٕ روٚٹ کٔرِتھ، یۄس بہٕ ہٮ۪کہٕ ہا، ییٚمہِ رنگہٕ تہِ۔ یہِ چھُنہٕ ضروٗری پونٛسہٕ دٔپِو تُہۍ، ترٛیشہِ دامنٕے۔ کٲنٛسہِ چھِ قلمہٕ رٔنگۍ مدد کرُن۔ ولی حضرت امام موسیٰ کاظم علیہ الصلوۃ والسلام سُنٛد سُہ حدیث آسیو واریاہ لٹہِ بوٗزمُت، ییٚمہِ ساتہٕ امام موسیٰ کاظم علیہ السلامس نِش ہارون رشیدُن وزیر آو، دوٚپنس، آقا، مےٚ حظ چھُ ہارون رشید سخت کران، دپان، ژٕ یہِ میون وزیر بٔنِتھ۔ امام موسیٰ کاظمن فرمووُس، گژھ، کانٛہہ مُشکل چھُنہٕ، بہٕ چھُسے اجازت دِوان، مگر ترٛےٚ چیٖز چھی کرٕنۍ۔ مولا، کیٛاہ چھُم کرُن؟ دوٚپنس، اکھ چیٖز چھے ذمہٕ دٲری ہیٚنۍ، ترٛٮ۪ن چیٖزن ہُنٛد چھُسے بہٕ ضٲمِن۔ مولا، مےٚ کیٛاہ چھُ کرُن؟ دوٚپنس، ییٚلہِ تہِ آسان وٕچھان مومِن مُسلمان چنگہِ ظٲلِم پھسیومُت، یِتھ پٲٹھۍ تگان ٲسی، سُہ ٲسۍزن تمہِ ظُلمہٕ نِش رہا کرناوان۔ اگر ژےٚ یہِ کٲم مٹہِ، گژھ، میون چھُ اجازت ظٲلِم حکوٗمت سٕنٛزِ دستگاہہِ منٛز کٲم کرنس۔ تُہۍ کٔرِو انداز، یہِ ولایتُک تہٕ امامتُک نفر، معتقد امامت، دوٚپنس، آقا، بہٕ چھُس چانہِ امامتُک قٲیِل، مگر ہارون رشید چھُ ظٲلِم بادشاہ، بہٕ کیٛاہ کرٕ؟ یپٲرۍ چھُم تٔمِس سۭتۍ سلام علیک، یپٲرۍ چھُم سُہ سخت تنگ کران۔ امامن پوٚر، کٕہٕنۍ غم چھُ، گژھ، مگر أکِس شرطس پٮ۪ٹھ۔ ییٚلہِ تہِ کانٛہہ مومِن مُسلمان ٲسی باسان تتہِ چنگہِ ظٲلِم لوٚگمُت، ییٚمہِ طریٖقہٕ ٲسی تگان، سُہ ٲسۍزٮ۪ن تمہِ ظُلمہٕ نِش بچاوان۔ اگر یہِ ژےٚ قبوٗل کوٚرُتھ، ترٛٮ۪ن چیٖزن ہُنٛد ضٲمِن چھُسے بہٕ۔ مولا، ژٕ کمیُک ضٲمِن چھُکھ؟ دوٚپنس، ژٕ گژھکھ نہٕ کُنہِ جیلس منٛز پھسُن، امیُک ضٲمِن چھُسے بہٕ۔ دوٚیِم، ژٕ گژھکھ نہٕ کُنہِ شمشیر سۭتۍ یُن مارنہٕ، امیُک ضٲمِن تہِ چھُسے بہٕ۔ ترٛیٚیِم، چٲنِس خانوادس منٛز گژھِ فقیٖری نظرِ گژھٕنۍ۔ تُہۍ کٔرِو انداز۔ اکھ موٗرِد کوٚر امام موسیٰ کاظم، یہِ چھُ سارنٕے ہٕنٛدِ باپتھ اَسہِ درس۔ امام موسیٰ کاظم اگر تمہِ ساتہٕ اکھ موٗرِد ووٚن، کیازِ؟ یِتھ پٲٹھۍ قرآن چھُ قیامتس تام اسہِ لایحہِ عمل، یِتھے پٲٹھۍ چھِ سیرت اہل بیت علیہ السلام اسہِ قیامتس تام لایحہِ۔ ییٚلہِ قرآن تمام گژھِ، ادٕ گژھِ سیرت اہل بیت تمام۔ ییٚلہِ سیرت اہل بیت تمام گژھِ، قرآن گژھِ ادٕ تمام۔ کیازِ پیغمبرن فرموو، تمام سنی کیو شیعہ چھِنہ ونان، پیغمبرن فرموو، "انی تارک فیکم الثقلین، کتاب اللہ و عترتی اہل بیتی۔" قرآن تہٕ اہل بیت ترٲیِم۔ فرمووُن، یِم تہِ یِمن دۄشوٕنۍ تھپھ کرن، یِم چھِ قیامتس تام گژھن نہٕ یِم اکھ أکِس نِش جُدا۔ گوٚو، ییٖتِس کالس قرآنٕکۍ احکام، قرآن چھُ زِندٕ، توٚتام چھِ اہل بیت اطہار تہِ زِندٕ۔ یوٚتام اہل بیت اطہار چھِ زِندٕ، توٚتام چھِ قرآنٕکۍ احکام تہِ زِندٕ۔ گوٚو، اگر اکھ موٗرِد امام موسیٰ کاظم علیہ السلامن تمہِ ساتہٕ ہو، گوٚو، یہِ چھُ قیامتس تام اسہِ واتناوُن۔ امام موسیٰ کاظمن چھے گارنٹی دِژمٕژ، اگر کانٛہہ مومن کُنہِ مُصیبتس منٛز ظٲلِم حکوٗمتس ہٕنٛدِس ظُلمس تتھ آسہِ پھسیومُت، یِتھ پٲٹھۍ تگان ٲسی، تٔمِس ٲسۍ مدد تہٕ یٲری کران، سُہ ٲسۍزٮ۪ن تمہِ ظُلمہٕ نِش بچاوان۔ امام موسیٰ کاظمن فرموو، ترٛٮ۪ن چیٖزن ہُنٛد ضٲمِن چھُسس۔ نہ گژھِ أمۍ سُنٛد خانواد زانٛہہ غریٖبی وٕچھُن، نہ گژھِ یہِ کُنہِ جیلس منٛز لگُن، نہ گژھِ یہِ کُنہِ شمشیرِ یُن مارنہٕ۔ ہاں، یِمن ترٛٮ۪ن چیٖزن ہُنٛد ضٲمِن چھُ امام موسیٰ کاظم۔ پتہٕ اوس اکہِ دۄہ آمُت جمال، ووٗنٛٹ رچھن وول کوفہٕ، أمِس وزیرس نِش۔ وزیرس نِش اوس آمُت یِہوے۔ خبر کتھ پریشٲنی آسہِ ہے یہِ وزیر، أمۍ دیُت نہٕ خاص توجہ أمِس۔ پتہٕ گوٚو اکھ زمانہ، ؤری گوٚوا، 50 دۄہ گٔیا، رٮ۪تھ گوٚوا، أمِس پیوٚو مدینہ منور گژھُن۔ أمۍ دوٚپ، الحمدللہ، بہٕ تہِ اوس نہٕ یِوان فرصت امام موسیٰ کاظم علیہ السلامس تنہٕ زیارت کرنس کینٛہہ۔ وۄنۍ کیٛاہ سا چھُ بہتر، آز کرٕ بہٕ امام موسیٰ کاظم سٕنٛز زیارت۔ یُتھُے امام موسیٰ کاظم سٕنٛدِس دربارس منٛز ووت، دوٚپُن غلامس آغس، دپ، فلٲنۍ وزیر چھُ آمُت۔ آغن دوٚپ، أمِس مہٕ دِیِو اجازتٕے، یور مہٕ دِیوس اجازتٕے۔ آغا، مےٚ کیٛاہ کوٚر؟ آغن دیُت أنٛدرٕ آلو غلامس، دوٚپنس، أمِس دپ، ژےٚ ما گٔے خیال أمِس ووٗنٛٹ رچھن وٲلِس کوفہٕ کِس زانہِ نہٕ امام موسیٰ کاظم علیہ السلام؟ ییٖتِس کالس نہٕ سُہ پانس پٮ۪ٹھ رٲضی کران، تیٖتِس کالس چھے نہٕ میٲنِس دربارس منٛز جاے، اپٲری نیر۔ تُہۍ کٔرِو انداز۔ یہِ چھُ ودان سخت پشیمان وزیر۔ ہا آغا، ووٚنمَے حظ جان، بہٕ حظ وَندَے زُو، مےٚ نہ حظ چھَنہٕ پتہ، ہُہ حظ کر، یہِ حظ کر۔ امامن فرموو، ییٖتِس کالس نہٕ سُہ رٲضی کران، یوٚتَن میٲنِس دربارس منٛز چھے نہٕ جاے، میون ملاقات ہٮ۪کَکھ نہٕ کٔرِتھ۔ آغا، کجا مدینہ، کجا کوفہ؟ دوٚپنس، ژٕ گژھ آماد، بہٕ کرٕ چانہِ سوارِ ہُنٛد انتظام، سۄ چھےٚ مےٚ ذمہٕ دٲری، سۄ چھَنہٕ ژےٚ ذمہٕ دٲری۔ آغا، ییٚتٮ۪تھ امام زمانہٕ آسہِ مےٚ ناراض، مےٚ کتھ یہِ زندگی ضوٚرتھ؟ مےٚ کتھ یہِ بادشٲہی ضوٚرتھ؟ میٲنۍ زندگی گٔے نابوٗد، بہٕ چھُس خاکس پٮ۪ٹھ بِہِتھ، مےٚ کیٛاہ کرُن؟ آغا، ژٕ کیٛاہ حظ چھُکھ وَنان؟ بہٕ حظ وَندَے جان۔ آغن فرموس، رٲضی چھُکھٕ، گژھکھٕ؟ اہن حظ، بہٕ حظ گژھٕ۔ دوٚپنس، شامنس پٔرۍ زِ نمازِ شام مزارِ بقیعس منٛز گٔژھِتھ، ٹھاکھ ٹھاکھ تھٲیزِ یِم پُلسہٕ وٲلۍ وُلسہٕ وٲلۍ تھٲیزِ أتھی۔ ژھوٚرُے گٔژھۍ مزارِ بقیع، تَتٮ۪تھ ٲسی گُرِس زیٖن کٔرِتھ، گُرِس گٔژھۍ زِ سوار، سُہ ترٛٲیی کوفہٕ۔ کوفس منٛز ہٮ۪کھ تٔمِس حق بخشٲیِش، پتہٕ یِکھ تٔمۍ سٕے گُرِس پٮ۪ٹھ، ژٕ آسُکھ صُبحٲے بیٚیہِ ییٚتہِ۔ دَپان، بہٕ گوس، کٲنٛسہِ دیُتُم نہٕ یہِ گژھنَے، مزارِ بقیعس منٛز آے تہٕ وٕچھُم گُرا سفید زیٖن کٔرِتھ، گُرِس بٔرٕم وۄٹھ۔ مےٚ باسیو قدم جورا پٔکِم، أچھ مُژرایم، بہٕ چھُس وٕچھان کوفس منٛز أمِس ووٗنٛٹ رچھن وٲلۍ سٕنٛدِس آنٛگنس منٛز۔ صلواتا پٔرِو بر محمد۔ مےٚ کوٚر دَکہٕ الباب۔ یہِ ووٚتھ ووٗنٛٹ رچھن وول، ییٚلہِ أمۍ وُچھ ہارون رشیٖد سُنٛد وزیٖر، اللہ۔ یہِ چھُنہٕ جناب، دوٚپنس، ژٕ ما کر جناب وناب کینٛہہ، بہٕ ہا چھُس خاکس پٮ۪ٹھ بِہِتھ، میٲنۍ زندگی چھِ نابوٗد گٔمٕژ۔ کیٛازِ حظ؟ ژےٚ کیٛازِ کوٚرُتھ؟ دوٚپنس، ژٕ چھُکھ کرٕ تانۍ آمُت، مےٚ چھُنہٕ ژےٚ کُن توجہ کوٚرمُت۔ خۄدا، تٔمۍ سٕے موسیٰ کاظم سُنٛد چھُسے واسطہٕ دِوان، مےٚ بخش۔ دوٚپنس، ہے، مےٚ حظ بخش۔ دوٚپنس، مےٚ آو توٚر فِکرِ، ژٕ کھوٚژُکھ میٲنِس وزارتس۔ ہتا بہٕ ہا چھُس مسکیٖن، بہٕ ہا چھُس فقیٖر، ژٕ ما کھوٚژ میٲنِس وزارتس؟ ژٕ کر دِلچو گہرٲیو سۭتۍ بخش مےٚ۔ دوٚپنس، مےٚ حظ بخش ژےٚ۔ دوٚپنس، نہ، مےٚ گوٚیی نہٕ یقیٖن۔ بہٕ تھاوَے پنُن سر چٲنِس برٛانٛدس پٮ۪ٹھ۔ ژٕ تُل پنُن کھۄر، یہِ تھاو میٲنِس بٕتھِس پٮ۪ٹھ۔ تُہۍ کٔرِو انداز، ولایت کتھ چھِ ونان، امام رٲضی کرُن کتھ چھِ ونان؟ أمۍ دوٚپ، مےٚ کیٛاہ کرِ وزارت؟ اگر وقتُک امام زمان مےٚ ناراض گوٚو، مےٚ کیٛاہ کرنم یہِ رۄپیہِ، مےٚ کیٛاہ کرِ یہِ دولت؟ ہاں، تٲریٖخ لیکھان، ہُہ چھُنہٕ ہورٕ مانان، أمۍ دوٚپ، سوالٕے چھُنہٕ، بہٕ نیرٕ چانہِ دروازٕ پٮ۪ٹھ۔ ییٚلہِ پتہٕ أمۍ ؤزیٖرن پنُن سر ترٛوو أمۍ سٕنٛدٮ۪ن برٛانٛدس پٮ۪ٹھ، ہُمۍ تُل پنُن کھۄر تہٕ تھووُن أمِس، دوٚپُن، خۄدایا شٲہِد روٗزِ، یُس تہِ امامِ زمانس رنجنایہِ، یُس تہِ امامِ زمانس، یہِ ہسا یہِ، تٔمۍ سٕنٛدِس دوستس رنجنایہِ، تٔمِس چھُ یی دوا، سُہ گژھِ تٔمۍ سٕنٛدٮ۪ن کھۄرن تل پامال گژھُن۔ کھوٚت گُرِس، بیٚیہِ بٔرٕن گُرِس وۄٹھ، نظرا کٔرٕن تہٕ صُبح چھُ وٕچھان، ووت امامِ موسیٰ کاظم سٕنٛدِس دروازس۔ امامِ موسیٰ کاظم وۄنۍ استقبالس درٛامُت۔ فلانہِ آقا، ہیٚژتسا بخشٲیِش؟ مولا ووٚنمَے حظ جان، دوٚپنَس، مے توٚر فِکرِ، سُہ کوٚرتھن رٲضی، بہٕ کوٚرتھس رٲضی، میانہِ برکت گٔے پروردگار تہِ رٲضی۔ تُہۍ وٕچھِو، کپٲرۍ چھُ أمِس مومِنس آسان پروردگارِ عالمیٖنس۔ یہِ چھُنہٕ عام اِنسان، تُہۍ مہٕ کٔرِو نظر۔ ژےٚ چھی باسان، یہِ چھُ چندٕ لٲگِتھ، ژےٚ چھی باسان، یہِ چھُ فقیٖر، أمِس زانہِ نہٕ کانٛہہ۔ مگر اگر ژٕ پٔزۍ پٲٹھۍ معتقدِ امامتُک آسکھ، ولایتُک آسکھ، رحمت للعالمین سٕنٛدِ سیٖرتُک پیروکار آسکھ، ژےٚ پزِ برابر تٔتھۍ پٮ۪ٹھ عمل کرٕنۍ۔ ژٕ وٕچھ ییٚمِس مومِنس، ییٚمِس مُسلمانس، ییٚمہِ طریٖقہٕ ژےٚ تگی یہِ ظٲلمہٕ سٕنٛدِ ظُلمہٕ نِش بچاوُن، تَمہِ طریٖقہٕ ٲسۍزٮ۪س انشاءاللہ مدد تہٕ یٲری کران۔ فرماوان، یِم لوٗکھ چھِ بڑٕ جلدی منٛز کران، کیازِ یِہُنٛد دِل چھُ آسان خۄداے سٕنٛدِ محبت سۭتۍ بٔرِتھ، اہلِ بیتن ہٕنٛدِ سیٖرتہٕ سۭتۍ، یِم چھِ نیک نیک عملہٕ بجاوان۔ قرآنِ مجیٖد تہِ وَنان، "سابقوا الی مغفرۃ من ربکم"، سعی کوٗشِش کٔرِو، جلدی کٔرِو نیک کامٮ۪ن منٛز۔ کینٛژن جاین چھُ آمُت اسلامس منٛز جلد بٲزی کرنس اسلام دِوان، نتہٕ چھےٚ جلد بٲزی کرٕنۍ کارِ شیطان۔ فرماوان چھِ، کینٛژن جاین ٲسۍ جلد بٲزی کران۔ اکھ، ییٚلہِ مہمان ٲسی یِوان، ییٚلہِ مہمان ٲسی یِوان، فوراً ٲسۍ دستارخوان بِچھاوان۔ یہِ ٲسۍزٮ۪س نہٕ وَنان، "جناب، ژٕ نُن چاے چٮ۪کھ حظ، ٹیوٚٹھ چٮ۪کھ حظ، قہوٕ چٮ۪کھ حظ؟" یہِ ژےٚ تیار ٲسی، بسم اللہ، اَتھ چھُنہٕ آسان پرٛژھنُے، اَتھ کیٛاہ پریشٲنی چھِ؟ یہِ بَتہٕ ژےٚ ژوٚٹ ٲسی آسان تیار، یَتھ وقتَس منٛز واتان ٲسۍ، بالکل دستارخوان ترٛوو، اَتھ ٲسۍ جلد بٲزی کران، پیغمبر چھِ یہِ فرماوان۔ کیٛازِ مُمکِن چھُ یہِ آسہِ بۄچھِ ہوٚت، یہِ آسہِ دَپان، کُنہِ پٲٹھۍ بَنہِ نا مےٚ لُقمہ۔ کَتَن ٲسۍ نہٕ، بعضے چھِنہ شرمنٛدٕ آسان، ہے، بَتہٕ چھِیا کھیوٚمُت؟ اَہَن حظ، مےٚ حظ کھیوٚو۔ سُہ آسان دَپان، خۄدایا، بَنہِ نا میوٚنٛڈا؟ ہاں، یہِ چھُ دَپان، پَتہٕ ییٚلہِ أمِس وَنان، بَتہٕ چھُے کھیوٚمُت، أمِس چھِ عٲرق وَسان۔ دَپان، مےٚ حظ چھُ کھیوٚمُت۔ یہِ دَپان، خۄداے، بہٕ کَتھ مُصیٖبت، بہٕ دَپیو، ییٚتہِ بَنہِ میوٚنٛڈ کَنٛڈ۔ یہِ چھُ دَپان، یہِ چھُ پَتہٕ یٔڈ تھاوان کٔنۍ گٔنٛڈِتھ۔ ہاں، تیُتھ تہِ چھِ تکلیٖف۔ تہِ تہِ چھُ اِنسان۔ تَوَے چھُ اہلِ بیت علیہ السلام سیٖرت آسان بَڑٕ، یِمَن چھِ پرٛٮ۪تھ کُنہِ چیٖزَس پٮ۪ٹھ نظر آسان۔ دَپان چھِ، کینٛژَن جایَن چھِ جلد بٲزی کَرٕنۍ۔ ییٚلہِ مہمان ٲسۍ یِوان، کَتَن ٲسۍ زِ نہٕ وَنان کیٛاہ؟ یہِ کینٛژھا ژےٚ اَتٮ۪تھ تیار ٲسی، دستارخوان ترٛوو۔ کَتَن گژھِ نہٕ کَرُن تعارُف؟ وۄنۍ حظ اَنے بہٕ گۄڈٕ کۄکُر، وۄنۍ حظ اَنے بہٕ گۄشتابہٕ، وۄنۍ حظ اَنے بہٕ، نہ، یہِ کینٛژھا چھُ گَرَس منٛز؟ مہمان گوٚو یُتھ۔ مہمان، نزوٗلِ مہمان گوٚو پیغمبر سٕنٛز سیٖرت، نہ کَتَن نہٕ تعارُف کَر، یہِ کینٛژھا چھُ تی۔ ژۄچہِ وور ٲسی، کُلچہِ آسہِ، ٲبۍ ژوٚٹ آسہِ، یہِ کینٛژھا آسہِ تیار، تی ترٛوو۔ دوٚیِم، ییٚمہِ ساتہٕ میت کانٛہہ مران آسہِ، تٔمۍ سٕنٛز وۄڈراونَس منٛز گژھِ جلدی کَرٕنۍ، کوٗشِش گژھِ کَرٕنۍ جلدی دفن کَرنٕچ۔ کیٛازِ حضرت اِنسان چھُ عیبنٕے ہُنٛد یوت۔ مُمکِن چھُ کانٛہہ عیب گژھِ صٲدِر، پَتہٕ چھِ یہِ أمۍ سٕنٛدِس خاندانَس روزان پام۔ سارنٕے ہُنٛد ضمیٖر چھُنہٕ آسان زِندٕ، واریاہَن ہُنٛد چھُ آسان موٗدمُت۔ کٲنٛسہِ گژھِ لَگُن شَل، کُنہِ ساتہٕ چھُ گژھان بانَس ٹھانٛڈ، دَپان، "ژٕ گۄڈٕ ؤنۍ زِ بَبَس، تہٕ پَتہٕ وٕچھ زِ تٔمِس کیٛاہ گٔے، ہاں، مٔرِتھ۔" تَوَے اسلام نا، اسلامَس نظر۔ دَپان چھِ، یہِ تہِ ٲسۍ زِ کران جلدی، اَتھ ٲسۍ زِ نہٕ پرٛاران، وٕنہِ چھِ بَب یِنَے، فلٲنۍ چھُ یِنَے۔ نہ، ؤلی آو، انشاءاللہ أمِس گٔے کوٗشِش کَرٕنۍ جلدی دفن کرنٕچ، اگر نہٕ عذرِ شرعی آسہِ۔ اگر عذرِ شرعی آسہِ نہٕ، تَمہِ پَتہٕ تہِ چھُ اسلام دَپان جلدی کٔرِو۔ وۄنۍ کُنہِ ساتہٕ پرٛارِ اِنسان گٲنٛٹہٕ، کانٛہہ مُشکِل چھُنہٕ، مگر بہتر تہٕ افضل چھُ اَتھ منٛز جلد بٲزی کَرٕنۍ، یہِ زَن رحمت للعالمین۔ ترٛیٚیِم، ییٚمہِ ساتہٕ کوٗر ٲسی بالغ گژھان، أمۍ سٕنٛدِس ازدواج کرنَس منٛز یہِ جلدی کران۔ کَتَن ٲسۍ زِ نہٕ پرٛاران، مُمکِن چھُ یہِ چھے تٔتھۍ ژوٗنٛٹھِس ہِش، یُس زَن کُلِس پٮ۪ٹھ پۄپان چھُ۔ ییٚلہِ کُلِس پٮ۪ٹھ ژوٗنٛٹھ پۄپیو، پَتہٕ زَن گژھِ ہے صُبحَس یہِ والنہِ، وُنہِ چھُ آسان آفتاب کھسنَے، سُہ چھُ آسان پٲنۍ پانَے ؤسۍ۔ ہاں، تُہۍ کٔرِو انداز۔ ییٚتٮ۪تھ امام صادق علیہ السلام دِیہِ بالغ کورِ ہٕنٛز مثال، پۄپیومُت ژوٗنٛٹھ۔ فرماوان، یِمن کینٛژن جاین ٲسۍ زِ جلد بٲزی کران۔ بیٚیہِ ییٚمہِ ساتہٕ نیک کٲم ٲسی آسان کرٕنۍ، شریعتی عقلی لحاظ تہِ آسہِ آسان نیک، اتھ منٛز تہِ ٲسۍ زِ جلد بٲزی کران۔ یِمن کینٛژن چیٖزن منٛز چھُ اہلِ بیت علیہ۔ بیٚیہِ کتٮ۪تھ؟ ییٚلہِ کٲنٛسہِ ہُنٛد قرض ٲسی آسان، قرض ٲسی آسان، تتٮ۪تھ تہِ ٲسۍ زِ کران جلد بٲزی یہِ قرض نکھٕ والنس۔ کیازِ؟ اگر یہِ قرض روٗدُے یِتھے پٲٹھۍ، شُرٮ۪و وولُے نہٕ نکھٕ، پگاہ لگکھ قیامتُک دۄہ بدبخت تریٖن انسانس اتھِ ہٕنٛدٮ۪ن اتھن منٛز، پتہٕ ہٮ۪ککھ نہٕ تتٮ۪تھ مۄکلِتھ۔ یِمن پانٛژن جاین چھُ اسلامن محمد رسولن سخت وصیت کٔرمٕژ، یِمن جاین ٲسۍزیو جلد بٲزی کران۔ قرض نکھٕ والنس منٛز، مہمانس ژوٚٹ اننس منٛز، کوٗر بالغ گژھنہٕ پتہٕ ازدواجس منٛز، میت، بیٚیہِ نیک کٲم یۄس آسہِ، یِمن منٛز چھِی نہٕ کارِ شیطان۔ کیازِ پیغمبرن فرموو، نتہٕ یۄس تہِ کٲم ژٕ کرکھ، بڑٕ سمجھِتھ، فکر کٔرِتھ ٲسۍ زِ کران۔ مگر یِمن پانٛژن جاین چھُنَے اجازت دیُتمُت، یوٗت تہٕ تیوٗت ٲسۍ زِ کوٗشش کران جلدی نکھٕ والنٕچ۔ یہِ انشاءاللہ یِم پانٛژھ وصایا تھٲیِو محمد رسول اللہ صلی اللہ علیہ وسلم ذہنس منٛز۔ اگر یِمن پانٛژن چیٖزنٕے پٮ۪ٹھ أسۍ عمل کرو، تُہۍ وٕچھِو سون جامع کیوٗتاہ بدلہِ۔ کتن آسن نہٕ پرٛٮ۪تھ دۄہ دب گژھان قرضس پٮ۪ٹھ، کتن آسن نہٕ پرٛٮ۪تھ دۄہ نیاے گژھان، کتن آسن نہٕ گۄناہہِ کبیٖرس منٛز سانہِ کورِ یا سٲنۍ لڑکہٕ گرفتارِ بلا گژھان۔ کیازِ؟ اگر تتھ پٮ۪ٹھ عمل یی کرنہٕ، مگر عملٕے چھِنہٕ کران، بوزان واریاہ الحمدللہ، مگر عمل چھنہٕ گژھان۔ پتہٕ چھُ انسانس پانس تانۍ، کتھ سۭتۍ گژھِ، یحملون الاسفار، تِمن منٛز گژھِ ہا، کمثل الکلب گژھِ ہا کِنہٕ شیطانس منٛز گژھِ، سُہ چھُ پنُن پرٛٮ۪تھ أکِس پننِس پننِس دامنس دی نظر۔ بہٕ گوٚژھُس نہٕ یِمو ترٛیٚیو، نعوذ باللہ، یِمو ترٛیٚیو منٛز بنُن۔ نہ گوٚژھُس بہٕ کھروٕے منٛز بنُن، نہ گوٚژھُس بہٕ نعوذ باللہ تٔمِس ہوٗنۍ منٛز بنُن، نہ گوٚژھُس بہٕ شیطان سٕنٛدیو پیروکاروٕے منٛز بنُن۔ سعی کٔرِو، کوٗشِش کٔرِو، یُتھ بوزان ٲسِو، کوٗشِش ٲسِو انشاءاللہ اتھ پٮ۪ٹھ عمل کرنٕچ کران۔ فرماوان، یُس زن أسۍ شکس منٛز دُچار چھُ آسان قیامت کِس، یہِ کیٛاہ ہیٚکہِ کٔرِتھ؟ فرماوان، یہِ أمِس کِتھ پٲٹھۍ گژھِ یہِ شک دوٗر؟ اہلِ بیت علیہ السلام فرماوان، یہِ کٔرِن یتھ کٲینات کٮ۪ن یِمن خۄدا صٲبنٮ۪ن آیاتن پٮ۪ٹھ نظرہ۔ یہِ وٕچھِن، یہِ خۄداے کُس چھُ، یہِ کُس قدیٖم، یہِ کُس خۄدایا، یہِ کُس قۄدرت وولا، یِم دُنیہٕکۍ چیٖز ٲسِن وٕچھان۔ أچھ چھِنہٕ اَمے باپتھ دِوان رنگا رنگ۔ یہِ کیٛاہ دٔلیٖلا؟ ییٖتِس کالس أمِس ایٖمان برابر گژھِ اتھ بانس منٛز، خۄدا صٲبٕنۍ معرفت حٲصِل، توے چھُنہٕ اتھ منٛز اجتہاد کرُن، کوٗشش کرٕنۍ۔ ہم عقلہِ ہٕنٛدِ ذٔریعہٕ، دٔلیٖلو ذٔریعہٕ، ہم نقلہٕ کہِ ذٔریعہٕ، یہِ زن اہلِ بیتو سیٖرت ہٲو۔ مگر نہ چھِ أسۍ نقلٕے بوزان، نہ چھِ أسۍ عقلٕے استعمال کران، أسۍ چھِ تقلیٖد کران اتھ تہِ۔ ببن ووٚن نہ حض خۄداے چھُ اکھ، ماجہِ ووٚن نہ، بیٚیہِ اوس نہ مےٚ وۄستاد تہِ ونان خۄداے چھُ اکھ۔ پتہٕ ییٚلہِ شیطان چھُس ہاوان یِہوٚے نہ لالٹیٖن رژھِ نہ، بس یہِ ایٖمانٕے مۄکلان۔ أمِس چھُ پگاہ رٮ۪وایتن منٛز آمُت، مرنہٕ وِزِ تہِ چھُ أمۍ سٕنٛدِس ایٖمانس خطرٕ۔ اگر نہٕ یہِ با استدلال دلیٖل ہٕنٛدِ ذٔریعہٕ خۄدایس سمجھِ، اگر نہٕ یہِ خۄدایس اہلِ بیتن ہٕنٛدِ سیٖرت کہِ ذٔریعہٕ سمجھِ، یتھ کٲیناتس مطالعہ کرنہٕ کہِ ذٔریعہٕ سمجھِ، محکم دلیٖل آسٮ۪س، مرنہٕ وِزِ تہِ چھُ أمِس شیطان آسان لمان۔ سُہ چھُ أمِس گاہے گٔر ہاوان، گاہے آبہٕ گِلاس ہاوان، گاہے فلٲنۍ چیٖز ہاوان۔ یہِ چھُ یژھان أمۍ سٕنٛدِس ایٖمانس ییٚمہِ دُنیا بے دیٖن نیُن۔ ییٚلہِ بے دیٖن گوٚو، یہِ گوٚو ابد الآبدیٖن جہنمس۔ یژھان چھُ شیطان، مگر ییٚمِس نہٕ با استدلال خۄداے فِکرِ آسہِ توٚرمُت، سیٖرتِ پیغمبرن ذٔریعہٕ آسٮ۪س نہٕ توٚرمُت فِکرِ، شیطان چھُ أمِس رنٛگہٕ یوت ہاوان، یہِ چھُ ایٖمان روٚستُے گژھان۔ سعی کرو، اتھ منٛز کرو خۄدا شنٲسی منٛز کرو پانہٕ اجتہاد، اتھ منٛز کرو پانہٕ کوٗشش۔ بب کرِ رہنما، استاد کرِ رہنما، طٲلب علم کرِ رہنما، مگر پانہٕ تہِ چھِنہ ہمت رژھِ ہنا کرٕنۍ۔ ییٚلہِ انسان پانہٕ تہِ غور فکر کرِ، پتہٕ وٕچھِ یہِ حسین کُس؟ ہے، یہِ حسین، ہے، یہِ تہِ اسے ہیوٗ اوس مثلاً، مگر اگرچہِ خۄدایَن أمِس ٲس عظمت عطا کٔرمٕژ، یہِ اوسُن پننہِ نوٗرٕ پٮ۪ٹھ پٲدٕ کوٚرمُت، مگر اسہِ سٲنی پٲٹھۍ اوس نہ کھٮ۪وان تہِ، چٮ۪وان تہِ، بیٚہوان تہِ، کٲم تہِ کران، عیالس سۭتۍ محبت تہِ کران، لُکن مدد تہٕ یٲری تہِ کران۔ سٲنی پٲٹھۍ اوس نہ کران، یِتھ پٲٹھۍ خۄدا صٲبن پیغمبرس فرموو، دوٚپنس، "وَن لُکن، دَپُکھ، انا بشر مثلکم، بہٕ تہِ ہا چھُس تۄہہِ ہیوٗ اِنسان، بہٕ تہِ ہا چھُس تھکان، مےٚ تہِ ہا چھُ دود کران، مےٚ تہِ ہا چھےٚ بۄچھِ لگان، یہِ نہ چھُنہٕ، بہٕ تہِ ہا چھُس تۄہہِ ہیوٗ۔" مگر تَمہِ پتہٕ سیٖرت ہاوُن خۄدا، تَمہِ پتہٕ سیٖرت ہاوُن جنابِ امیر المومنین، سیٖرت ہاوُن جنابِ حضرت سید الشہداء، یہِ چھُ سانہِ باپتھ نموٗنہٕ۔ تُہۍ وٕچھِو سانٮ۪ن جوانن آز، ییٚتٮ۪تھ چھُ آسان پھٔنگِن اکھ، یپٲرۍ چھِ آسان کٹٲرۍ، یہِ چھُنہٕ پتہ یہِ کٔمۍ سُنٛد میڈل چھُ مثلاً۔ کاش اے محمد رسول اللہ سٕنٛز سیٖرت رٹہن یِتھ پٲٹھۍ۔ تُہۍ وٕچھِو آز، أکیٛاہ آز برونٛہہ 2 ؤری، آز چھِ وۄنۍ توتہِ کمٕے پہمتھ، ییٚتٮ۪تھ ٲسۍ آسان کوٚٹھۍ ژٔٹِتھ، ییٚتٮ۪تھ اوس آسان کوٚٹھۍ ژٔٹِتھ، ییٚتٮ۪تھ تہِ اوس آسان نٮ۪صفٕے نوٗر۔ کیٛاہ سا فلٲنۍ پلیرن چھُنہ بتہِ گوٚژھ سُے۔ کاش سیٖرتِ محمد رسول اللہ منٛز رٹہِ ہے، سیٖرتِ زہرا رٹہِ ہے، سیٖرتِ امیر المومنین رٹہِ ہے۔ کاش یِتھ پٲٹھۍ اتھ چھِ یِم پتہٕ دوران قٕسم قٕسم ہا کٹٲے کرنس، قٕسم قٕسم ہا ریش تھاونس، یِتھ پٲٹھۍ رٹہن سیٖرتِ محمد رسول اللہ، دُنیا تہِ گژھِ ہیکھ آباد، ٲخرت تہِ گژھِ ہیکھ آباد۔ ولی متاسفانہ پنٕنۍ عقٲیِد ترٲوِکھ، اہلِ بیتن ہُنٛد دامن ترٛووُکھ، شیطانن پتہٕ پتہٕ چھِ دوران، یِم چھِ کران نابوٗدی کُن۔ سعی کران تفکر کرنٕچ ضروٗرت، فکر کرنٕچ ضروٗرت، با استدلال خداوند کریم پننِس اتھ ایمان، اتھ ظرفس منٛز سمجھاونٕچ ضروٗرت، یہِ خداے کُس چھُ۔ استاد کرِ رہنمٲیی، طٲلب علم کرِ رہنمٲیی، ولی پانہٕ چھس استدلال کرٕنۍ۔ توے فرموو، اگر أمِس یژھان چھُ مےٚ گوٚژھ یہِ شک دوٗر گژھُن، سیرت اہل بیت رٹہِ، وٕچھِ یہِ حسین کُس چھُ، أمۍ حسین علیہ السلامن کۄس قربٲنی دِژ، أمِس کیازِ وُنہِ آسان حسین کرنے تہٕ ساسن منٛز لوٗکھ آسان جمع گٔمٕتۍ۔ یہِ کُس طاقتھا چھُ یُس زن یِمن لُکن گرو منٛز انان کٔڑِتھ، بے قرٲری آسان گرن منٛز، ہاں، راتس دۄہس آسان کران حسین، حسین، یہِ کُس طاقتھا چھُ؟ یہِ گژھِ نا أمِس وٕچھُن، یہِ کتھ طاقتس سۭتۍ چھُ أمۍ خدایس پننِس سۭتۍ وصل کوٚرمُت، یُس خداے لُکن چھُ حسین ناو بوٗزتھٕے گرو منٛز کڑان، ودان ودان، سیٖنہٕ دگان دگان۔ یہِ گژھِ نا انسان وٕچھُن، أمِس خدایس پٮ۪ٹھ گژھِ ایمان اَنُن۔ اگر ژٕ یژھان چھُکھ بہٕ گژھٕ شیطان سٕنٛدیو پنجو منٛزٕ یَلہٕ گژھُن، توے قرآنِ مجیٖد فرمان، "ومن عش عن ذکر الرحمن"، یُس خداوندِ کریم سٕنٛز، رحمان سٕنٛز ذِکر روزِ کران، سُہ چھُ شیطان سٕنٛدیو پنجو منٛزٕ یَلہٕ گژھان۔ یُس خداوندِ کریم سٕنٛز ذِکر روزِ ترٛاوان، سُہ چھُ شیطان سٕنٛدٮ۪ن پنجن منٛز بنٛد گژھان۔ وۄنۍ چھُ پرٛٮ۪تھ أکِس پانس تانٮ۪تھ، کُس روزِ ذِکرِ اہلِ بیت علیہ السلام کران، ذِکرِ خدا کران، سُہ چھُ شیطان سٕنٛدِ پنجہِ منٛزٕ دوٗر گژھان۔ یُس تہِ انسان خدایہِ سٕنٛز ذِکر ترٛٲوٕن، اہلِ بیتن ہٕنٛدِس دامنہٕ نِش گوٚو دوٗر، سُہ چھُ شیطانن ہٕنٛدٮ۪ن پنجن منٛز گرفتار گژھان۔ توے رِوایتن منٛز آمُت، "المرء علی دین خلیلہ و قرینہ"۔ پرٛٮ۪تھ اکھ انسان چھُ پننِس دوستہٕ سٕنٛدِس دیٖنس پٮ۪ٹھ روزان۔ یہِ وٕچھان، یہِ چھُ مےٚ دوس، یہِ چھُ پتہٕ سۄے حالت پانس تہِ بناوان، دپان، "أمۍ حظ بنوو یِتھ پٲٹھۍ مس، بہٕ تہِ بناو، أمۍ حظ کٔر یِتھ پٲٹھۍ کٹٲے، بہٕ تہِ کرٕ، أمۍ حظ تھوو یِتھ پٲٹھۍ ریش، بہٕ تہِ تھاوٕ، أمۍ حظ لوگ کنہٕ دوٗر، بہٕ تہِ تھاوٕ کنہٕ دوٗر۔" او، یہِ نہ حظ چھُنہٕ دیٖن، نہ حظ، دوس چھُنہ مےٚ کران۔ یہِ چھُ پتہٕ أمۍ سٕے دوستہٕ سٕنٛدسٕے دیٖنس پٮ۪ٹھ پتہٕ دۄہ کھۄتہٕ دۄہ نابوٗدی کُن گژھان، اگر نہٕ یقیٖن حٲصِل کرِ، اگر نہٕ فِکرِ ترٮ۪س، یہِ دوس چھا میانہِ باپتھ خدایہِ سٕنٛز وتھ ہاوان کِنہٕ یہِ چھُ مےٚ پیغمبر سٕنٛدِ وتہِ نِش دوٗر کران۔ توے فرموو امیر المومنین علی ابن ابی طالب علیہ السلامن، "لا ایمان لمن لا یقین لہ"، ییٚمِس نہٕ ایمان آسہِ، ییٚمِس نہٕ یقیٖن آسہِ، ییٚمِس نہٕ ایمان آسہِ، تٔمۍ چھُنہٕ یقیٖن کوٚرمُت پٲدٕ کینٛہہ۔ گۄڈٕ گژھِ ایمان آسُن، ادے چھُ تٔمۍ سٕے یقیٖن گژھان۔ ییٚمہِ یقیٖن چھُ انتہا، انتہا چھُ انسانس ایمان پتہٕ یقیٖن۔ توے چھِ رِوایتن منٛز آمُت، گۄڈٕ گوٚو اسلام، اسلام کھۄتہٕ افضل چھُ ایمان، ایمان کھۄتہٕ افضل چھُ یقیٖن۔ یِم ترٛےٚ چیٖز چھِ پے در پے۔ ییٚمِس ایمان آسہِ، تٔمِس چھُ اسلام آسان اوٚنمُت۔ ییٚمِس زن یقیٖن آسہِ، تٔمِس چھُ ایمان تہِ آسان۔ ییٚمِس نہٕ وۄنۍ اسلامٕے اوس تہٕ ایمانٕچ تہٕ یقیٖنٕچ چھَنہٕ کتھٕے۔ گۄڈٕ چھُنہ پہچان کرٕنۍ، گۄڈٕ چھُ اسلام اَنُن، تسلیٖم گژھُن خدایہِ سٕنٛدِ محضرس مُقابل، پیغمبر سٕنٛدٮ۪ن قانوٗنن مُقابل چھُ گۄڈٕ تسلیٖم گژھُن۔ ییٚلہِ تسلیٖم گوٚو، اسلام کوٚرُن قبوٗل، پتہٕ چھُ أمِس منٛز ایمان دٲخل گژھان۔ ییٚلہِ پتہٕ ایمان دٲخل گوٚو، ایمان پتہٕ چھُس یقیٖن أمِس پٮ۪ٹھ یِوان، پتہٕ چھُنہٕ أمِس صد در صد یہِ یقیٖن ڈلان۔ پتہٕ کۭتیاہ ایٹم بم ییٖتن، کوتاہ تاراج گٔژھتن، أمۍ سٕنٛدِس یقیٖنس چھنہٕ فرقہ ورقہ گژھان کینٛہہ۔ عجیٖب چھِ رِوایت۔ حضرت موسیٰ علیہ السلام سُنٛد چھُو تۄہہِ بوٗزمُتُے، ییٚلہِ خداوندِ کریٖمن دوٚپُس، "وَل سا کھس سا کوہِ طوٗر، بہٕ دِمَے ژےٚ کینٛہہ چیٖز تَتہِ۔" ہاں، گۄڈٕ دوٚپنَس 30 دۄہَن، ییٚلہِ 30 دۄہ مۄکلے، پَتہٕ دوٚپُس خۄدا صٲبَن، 10 دۄہ ہُرراوُس بیٚیہِ۔ أمِس اوس سامری، سُہ اوس بوٚڑ بارٕ عٲلِم تہٕ فٲضِل، یُس زَن یَتھ جامعس مُصیٖبت أنۍ، تِم أنۍ یِموٕے۔ تِمو عٲلمو یِمن نہٕ عمل چھےٚ، وارٕ تھٲیزیو یاد، یِنہٕ صُبحس بیٚیہِ کینٛہہ آسہِ، کیٛازِ ییٚتہِ چھُنہ کَتھ کران اکھ اِنسان، اَتھ چھُ کھسان بدل شاخ کٔڑِتھ، یہِ آسان نِندرِ کران بدبختی، پتہٕ دَپان، "نہ حظ، تٔمۍ ووٚن نا یِتھ پٲٹھۍ"، یہِ بوزان پٔتِم رژھٕے یٲژَن، ہاں، پتہٕ تھاوان تۄہمت گٔنٛڈِتھ۔ سعی کٔرۍزیو، کوٗشِش ٲسۍزیو کران، تی ٲسۍزیو وَنان۔ اکثر یِم زَن یَتھ اُمتس مُصیٖبت آیہِ، یِم أنۍ تِموٕے عٲلمو، یِم زَن نہٕ بے عمل عٲلِم ٲسۍ۔ تِمو اوٚن سخت مُصیٖبت یَتھ جامعس۔ کُلہِ مُسلمان، کُلہِ مُسلمان، حتیٰ یہوٗدین تہٕ نصرٲنین تہِ کٔرۍ تِموٕے طوٗفان۔ یِم تُہۍ دٔپِو، یُس زَن یہِ اِنسٲنیت چھےٚ، اِنسٲنیت کٔر ختم تِمو عٲلمو، کیٛازِ یَپٲرۍ چھُ لُکَن آسان یِمَن عٲلمَن سۭتۍ اعتقاد، یہِ نہ حظ کَرِ نہٕ غلط۔ مگر پَتہٕ ییٚمہِ ساتہٕ سُے غلط کَران، ہُہ دَپان، "نہ، میون کَرِ، میون عٲلِم، سۄ نَے چھَنہٕ کَتھٕے، سۄ نَے چھَنہٕ کَتھٕے۔ بہٕ دِمَس اولاد قۄربان۔" تِم دَپان، "ہتا، أمۍ ہا مۄکلوو دیٖن، أمۍ ہا مۄکلوو تاراجا کوٚرُن۔" ولی مُتٲسِفانہ لُکَن اعتقاد، لُکَن چھُنہٕ بِچارَن تَگان۔ یِتھَے پٲٹھۍ کوٚر سامری، یہِ اوس بوٚڑ بارٕ عٲلِم، تُہۍ کٔرِو انداز۔ حضرت موسیٰ ہَس دوٚپ خۄدا صٲبَن، "ژٕ کھس 30 دۄہَن یوٗرۍ، ژےٚ سۭتۍ چھَم کامہِ رَژھِ ہنا"، کٲشِر پٲٹھۍ۔ ہاں، وَلہٕ سا، ژےٚ دِمَے بہٕ کِتاب، دِمَے، بیٚیہِ دِمَے، یہِ ہسا یہِ، یدِ بیضا، یعنی معجزٕ کَرَے عطا۔ پَتہٕ ییٚلہِ یہِ کھوٚت خۄدا صٲبَن 30 دۄہَن، سامریَن وٕچھ 3 دۄہو پَتہٕ ووٚتھ نہٕ یہِ کینٛہہ، أمۍ اوٚن سۄن، أمۍ بَنوو ووٚژھ۔ أمۍ ٲس جبرائیل، تُہۍ وٕچھِو یہِ کوتاہ عٲلِم تھوٚد چھُ اوسمُت۔ جبرائیل چھُ اوسمُت یہِ وٕچھان کتٮ۪تھ چھُ۔ جبرائیل چھُ اَکہِ دۄہ موسیٰ ہَس نِش آمُت، ییٚلہِ جبرائیل تھوٚد ووٚتھ، أمۍ تُج تٔمۍ سٕنٛدیو کھۄرو تَلہٕ میٚژِ رَژھِ ہنا۔ تُہۍ کٔرِو انداز، أمِس کوتاہ علم چھُ اوسمُت۔ ییٚمہِ ساتہٕ سۄنہٕ سُنٛد ووٚژھ بنووُن، ییٚمۍ میٚژِ رَژھِ ہن ترٛٲوٕن أمۍ سٕے منٛز۔ سۄنہٕ سُنٛد ووٚژھ روٗد پھیرنہِ۔ لُکن دوٚپُکھ، لُکن کوٚرُن آلو، دوٚپنکھ، "ہے، وَلہ بہٕ ہاوو، هذا إلهكم وإله موسى۔" وۄنۍ ما اوو موسیٰ کِہیٖنۍ؟ موسیٰ سُنٛد خۄداے تہِ چھُ یِہوٚے، تُہُنٛد خۄداے تہِ چھُ۔ تمام یِم تہِ حضرت موسیٰ سٕنٛدۍ پیروکار ٲسۍ، تِمو کوٚر سجدٕ۔ تِمو تہِ اوس تقلیٖدی خۄداے زونمُت، تِمو اوس نہٕ حقیٖقی خۄدا زونمُت۔ سٲری گٔے کٲفِر أکِس شیطان سٕنٛدِس۔ پتہٕ ییٚلہِ حضرت موسیٰ 40 دۄہہِ ووت، دوٚپنکھ، "تۄہہِ کوٚروٕ نا پیٖر صٲب، مےٚ وَنیو نا تۄہہِ پوٚز، 13 دۄہ، وۄنۍ ما اوو حضرت موسیٰ کِہیٖنۍ؟" ییٚلہِ 10 دۄہ خۄدا صٲبن بیٚیہِ ہُررٲیِس، اَتھ قومس کوٚرُن امتحان صرف أکِس لحظس، سٲری بنے کٲفِر۔ پتہٕ ییٚلہِ حضرت موسیٰ ووت اورٕ، اَتہِ وٕچھُن پنُن بو ہارون، دوٚپنس، "ہارون، یہِ کیٛاہ دٔلیٖل؟ ییٚتہِ کیٛاہ کٲفِر سٲری؟" دوٚپنس، "بٲے صٲبا، مےٚ ہسا وَنیو یِمن سخت، مگر یِمو مون نہٕ۔" حضرت موسیٰ ہن کٔر مستس تھپھ، اوٚنُن حضرت ہارون۔ "ہے، ژےٚ تھایوکھ مےٚ ییٚتہِ، ژےٚ کیٛاہ چھُے کوٚرمُت ییٚتہِ؟" دوٚپنس، "بٲے صٲبا، مےٚ ہا کَرے سٮ۪ٹھاہ کوٗشِش، مگر یِمو نہ مون، یِم ہا گٔے سامریَس پتہٕ، بہٕ کیٛاہ کَرٕ؟ مےٚ کَرے سٮ۪ٹھاہ ہٮ۪تھ، یہِ میٛٲنۍ کَتھ مٲنی نہٕ یِمو۔" تُہۍ کٔرِو انداز، کوٚتَتھ چھُ اِنسان گژھان؟ کیٛازِ لُکن چھُ اعتقاد آسان یِمن علماءن سۭتۍ۔ اگر عٲلِم نابوٗد گوٚو، یہِ چھُ قومسٕے نابوٗد کران، یہِ چھُ سٲرسٕے اُمتسٕے نابوٗد کران۔ توے چھُ پیغمبر اکرم صلی اللہ علیہ وسلم فرماوان، اگر عٲلِم فٲسِد گژھِ، یہِ چھُ عالمس فٲسِد کران۔ سعی کٔرِو، شعوٗر کٔرِو پانس منٛز پٲدٕ، سعی کٔرِو، پنٕنۍ عقلہِ ہیٚیِو کٲم۔ خدایَن ہے عقل چھو دِژمٕژ، چشمے چھنو دِژمٕژ، ہاں، فہمے چھنو دیُتمُت۔ پرٛٮ۪تھ أکِس اِنسانس پزِ پننِس ایٖمانس کم سے کم رٲچھ کرٕنۍ۔ اگر نہٕ وۄنۍ بیٚیِس پوشکھ، کم سے کم ہٮ۪ککھ نا پنُن گرٕ پکنٲوِتھ، کم سے کم ہٮ۪ککھ نا، اگر نہٕ وۄنۍ گرس تہِ پوشکھ، کم سے کم پننِس ایٖمانس تہِ ہٮ۪ککھ رٲچھ کٔرِتھ۔ وۄنۍ چھِ پتہٕ وۄنۍ دپکھ، ہے نہ حظ، مےٚ نہ حظ چلہِ نہٕ۔ اہلِ بیت علیہ السلامو چھِ تَمہِ پتہٕ تہِ قانوٗن دیُتمُت، دَپان چھِ امیر المومنین علی ابن ابی طالب، وۄنۍ اگر نہٕ ژےٚ چلی، چٲنۍ زندگی گژھِ نابوٗد۔ دَپکھ، نہ حظ، اگر بہٕ ننہِ وان وَنہٕ، مےٚ حظ دِنہٕ زندگی کرنہٕ، مےٚ حظ مارن دۄہلے۔ کم سے کم دِلس منٛز تہِ مہٕ تھاو یُتھ محبت أمۍ سُنٛد کینٛہہ، کم سے کم دِلس منٛز تھاو نفرت۔ پگاہ قیامت دۄہ وۄتھکھ تٔمۍ سٕے سۭتۍ، ییٚمۍ سُنٛد محبت دِلس منٛز ٲسی۔ اگر کنہِ ہُنٛد محبت ٲسی، کنہِ سۭتۍ وۄتھکھ پگاہ قیامت دۄہ۔ توے چھُ قرآنِ مجیٖد آلو دِوان، "یوم ندعو کل اناس بامامہم"، پرٛٮ۪تھ اکھا یی پننِس پننِس امامس سۭتۍ تھوٚد تُلنہٕ۔ ییٚمۍ تہِ یتھ دُنیاہس منٛز، ییٚمۍ سٕنٛدِس سیٖرتس پٮ۪ٹھ، ییٚمۍ سٕنٛدِس وننس پٮ۪ٹھ عمل آسن کٔرمٕژ، قیامت دۄہ تہِ یی تٔمۍ سٕے سۭتۍ تُلنہٕ۔ حتیٰ اگر کنہِ ہُنٛد محبت آسہِ، کنہِ سۭتۍ یی قیامتُک دۄہ تھوٚد تُلنہٕ۔ کم سے کم امیر المومنین فرماوان، اگر نہٕ وۄنۍ پوٗشُکھ تہِ، مگر محبت تہِ مہٕ تھاو أمِس بد عمل عٲلمس، محبت تہِ مہٕ تھاو دِلس منٛز، نفرت روز کران، تاکہِ پگاہ گژھکھ نہٕ قیامتُک دۄہ أمِس سۭتۍ محشوٗر۔ تُہۍ کٔرِو انداز، کانٛہہ رژھا چھنہٕ یۄس نہٕ اہلِ بیت علیہ السلام آسہِ۔ سیٖرت چھِ، وۄنۍ اَسے چھنہٕ پتہ، أسی چھِنہٕ عمل کران۔ نتہٕ کُس قانوٗن چھُ یُس نہٕ پروردگارِ عالمیٖنن سانہِ باپتھ چھُ فرماوان؟ یِم سامری سٕنٛدۍ، حضرت موسیٰ سٕنٛز سٲرٕے اُمت، یِم زن ایٖمان اوس اوٚنمُت، یعنی ببن ووٚن، فلٲنۍ ووٚن، تِہنٛدسٕے وننس پٮ۪ٹھ، پانہٕ اوسُکھ نہٕ تحقیٖق کوٚرمُت کِہیٖنۍ، سامریَن بنوو ووٚژھ، یِمو کوٚر فوراً سجدٕ، یِم بنے سٲری کٲفِر۔ امیر المومنین علی ابن ابی طالب علیہ السلام فرماوان، "الایمان شجرۃ"، ایمان چھُ اکھ کُلۍ ہنا، "اصلھا یقین"۔ ایمان چھُ اکھ کُل، امیُک اصل چھُ یقین آسُن، یعنی موٗل امیُک چھُ اصلی یقین۔ "وفرعھا التقی"، امچہِ یِم لنجہِ چھِ، سُہ چھُ تقویٰ تہٕ پرہیزگٲری۔ "ونورھا الحیا"، امیُک نوٗر یُس زن چھُ، سُہ چھُ پرٛٮ۪تھ أکِس اِنسانس منٛز حیا آسُن۔ زنانہِ گژھِ حیا آسُن، کورِ گژھِ حیا آسُن، مٲلِس برونٛہہ کنہِ گژھِ نیٚچوِس حیا آسُن، زِٹھِس برونٛہہ کنہِ گژھِ بچس حیا آسُن۔ فرماوان، ایمان چھُ کُل اکھ، امیُک اصل چھُ یقین، مگر امچہِ فرع لنجہِ یِم زن چھِ، سُہ چھُ تقویٰ تہٕ پرہیزگٲری۔ یُس زن امیُک نوٗر چھُ، امہِ کُلیُک، سُہ چھُ حیا۔ پرٛٮ۪تھ أکِس اِنسانس یا زنانہِ مردس منٛز گژھِ حیا آسُن۔ فرماوان، "وثمرھا"، امیُک میوٕ چھُ السخا، سخاوت۔ یِم چھِ کینٛہہ چیٖز یِم زن اہلِ بیت علیہ السلام تہٕ والسلامو چھِ بیان کٔرۍ۔ انشاءاللہ یہِ روٗز بیٚیہِ اَڑلِچی پہمتھ۔ انشاءاللہ اگر قسمتس اوس صُبحس کرو بیان، کیازِ مےٚ دَپیو آز پرٕ بہٕ دردٕے یوتن، کیازِ آز چھُ اولی مصیبت اہلِ بیت علیہ السلام۔ مےٚ دوٚپ نہ، وۄنۍ چھِو تُہۍ بُزرگ آمٕتۍ واریاہ جایو پٮ۪ٹھ تہٕ حالا یِم کینٛہہ کلمہٕ کٔرِم تبرکن عرض انشاءاللہ۔ تہٕ بیٚیہِ کران چھُس ییٚمِس بُزرگوارس بیٚیہِ گُزٲرِش، اگر صُبحٕکۍ پٮ۪ٹھ بیٚیہِ اوٚڑ اوٚڑ، 10 10 15 مِنٹ سُلُے پہمتھ گژھان، کیازِ لوٗکھ تہِ چھِ وۄنۍ خستہٕ، کمٕے آسو کران، سُلے آسن یِم بندے خۄدا تہِ واپس پننٮ۪ن گرن واتان۔ نٮ۪مازِ پتہٕ چھُ، آز چھِ 7 بجے 3 مِنٹ آسان نٮ۪ماز سپدیمٕژ، اگر اوٚڑ گٲنٛٹہٕ پہمتھ برونٛٹھٕے یی ہے، یِم زن نوحہ خوان تہِ آسن آسان، نٮ۪مازِ پتے آسو انشاءاللہ شروع کران قرآن ورقہٕ تہِ أتھۍ سۭتۍ آسان۔ نوا مصر جورا 7:30، 7:45 گوٚژھ کم سے کم گژھُن، کیازِ باقین جاین تہِ چھُ وعدٕ آسان دِتمٕتۍ، تِمن تہِ چھُ اُمید انشاءاللہ۔ تہٕ مۄختصر مۄختصرٕے آسو پننِس پانس کینٛہہ نصیحت کران۔ باقٕے یِم زن تذکرات چھِ، انشاءاللہ اگر قسمتس اوس، صبحس تہِ دِمو کینٛہہ تذکرات، یِم زن پننہِ باپتھ تہِ مفید آسن، انشاءاللہ تُہنٛدِ باپتھ تہِ آسن مفید۔ مگر امام حسین دوستو، تُہۍ چھِو از آمٕتۍ امام حسینس تشییع جنازٕ کرنہٕ باپتھ۔ مگر از یی نہٕ امام حسین دفن کرنہٕ کینٛہہ، کیازِ شرط چھُ تتھ گژھِ ولی آسُن، ولی گژھِ آسُن، مگر ؤلیَس چھِ از وۄلہٕ زنجیٖر کٔرِتھ۔ امام زین العابدین چھُ ولی، سُہ چھُ امامس، ہیٚکہِ نہٕ امامس بغٲر کٕہٕنۍ تہِ دفن کٔرِتھ، یہِ چھُ شرط معصوم سُنٛد۔ مگر أمِس گژھِ ولی آسُن، ولی چھُ امام سجاد، امام سجادس آیہِ از وۄلہٕ زنجیٖر کرنہٕ۔ تمہِ باپتھ یی نہٕ از تٔمِس تشییع جنازٕ کرنہٕ کینٛہہ۔ انشاءاللہ پگاہ کرو تشییع جنازس منٛز شرکت۔ اگر بہٕ صدقِ دل یِمو یتھ مجلسہِ منٛز، انشاءاللہ تِم ثواب میلن اسہِ برابر، یِم زن امام حسین علیہ السلام سٕنٛدِس تشییع، از تہِ میلنو تۄہہِ تِم ثواب۔ کیازِ تُہۍ تہِ آیو امے باپتھ، أسۍ کرو پننِس آغس تہٕ مولا امام حسین سُنٛد بدن تُلون، مگر امام حسین سُنٛد بدن وتھِ نہٕ کینٛہہ، تٔمِس چھُ وُنہِ حج ناتمام۔ کیازِ مِنا، عرفاتس، مزدلفس منٛز چھُ ترٛٮ۪ن دۄہن پٮ۪وان روزُن۔ حسین سُنٛد بدن تہِ روزِ میدانِ کربلاہس منٛز ترٛٮ۪ن دۄہن۔ اکھ روٗد عاشورہ کِس دۄہس، از دۄہس، پگاہ دۄہس، پگاہ پیشنہٕ پتہٕ گژھِ امام حسین سُنٛد بدنِ اطہر دفن۔ مگر امام حسینیو دوستو، تۄہہِ کریو سعی، خدا دِیو تۄہہِ امیُک اجر۔ کوفہٕ پٮ۪ٹھ تہِ آیہِ یَوٕ کٔہمہِ، یعنی شبِ عاشورہ، دۄہس اوس عاشورہ، کٔہمِس شبس منٛز آیہِ پانٛژھ نفر کوفہٕ پٮ۪ٹھٕ امام حسینس یٲری کرنہٕ باپتھ۔ دپان، اگر تِمو کوٗشش کٔر، شہید گٔے نہٕ، مگر کوٗشش کٔرٕکھ، أسۍ گژھو مظلومِ کربلا امام حسینس یٲری کرنہٕ باپتھ۔ تٲریٖخ لیکھان، واے کوفہٕ پٮ۪ٹھٕ آے، ژُرٕ وتو کِنۍ آے، وٲتۍ نزدیٖک، مگر وُنہِ چھِ کینٛہہ فرسنگ، تقریباً چھِ وُنہِ 3 فرسنگ کربلا تانٮ۪تھ، یعنی وُنہِ چھِ 16-17 میٖل کربلا تانٮ۪تھ۔ دوٚپُکھ، وۄنۍ تھٔکۍ، وۄنۍ کرو ییٚتٮ۪تھ آرام۔ اکھ گامہٕ نہ ٲس، گامہٕ نٮ۪بر ٲس أکِس باغس منٛز پارِ ہنا اکھ۔ دوٚپُکھ، وۄنۍ کرو ییٚتھی آرام، پتہٕ گژھو صُبحس امام حسین علیہ السلامس۔ پہرا بیٖٹھۍ، تامتھ وٕچھِکھ بیٚیہِ زٕ نفر عجیٖب شکلہِ منٛز یِوان۔ اکھ پیٖرِ مد، بیٚیہِ لۄکُٹ جوان۔ یِمن کوٚرُکھ سوال، تُہۍ کم چھِو؟ دوٚپہس، أسۍ چھِ جِنو منٛز۔ دوٚپکھ، تۄہہِ کوٚت چھُو گژھُن؟ یِمو تہِ کوٚر عرض، اَسہِ گژھو امام حسینس مدد یٲری کرنہٕ باپتھ۔ أسۍ تہِ آے امام حسین۔ دوٚپکھ، تیٚلہِ چھُ مقصد اَسہِ کُنُے، تیٚلہِ بیٚہمو۔ دوٚپُکھ، أسۍ تہِ چھِ دپان، از ٹھٔہرو، صُبحٲے نیرو یکجا۔ مگر أمۍ لۄکٕٹۍ جِنن، أمۍ پیٖرِ مردن دوٚپُس، دوٚپُن، یہِ چھُ مےٚ بابتھٕر، بہٕ چھُسس پیٚتٕر۔ أمۍ جِنن ووٚن لۄکٕٹۍ پیٚترس، دوٚپنس، چچ بابا، ژٕ روز یِمنٕے نِش، بہٕ یِمے پننِس روٗپس منٛز پرواز کٔرِتھ، بہٕ ہٮ۪مے کربلا خبرا، بہٕ وٕچھے کربلا کیٛاہ دٔلیٖلا چھِ، تتہِ کیٛاہ دٔلیٖلا چھِ، امام حسین کتھ حالس منٛز چھُ۔ دپان، منٛزٕ گٔے کٔژ تام مِنٹھٕے، کٔژ تام مِنٹ گٔے، تامتھ گٔے نیٚبرٕ کنہِ ودنٕکۍ صدا۔ یہِ یِہوے جِن دِوان، دپان چھُکھ، ہیوٚت طوٗفانا گوٚمُت، بہٕ ہا وٕچھ کربلا، تتہِ حظ چھِ سٲری بدنِ اطہر حسین سٕنٛز دٔچھِنۍ کھووٕرۍ۔ امام حسین حظ چھُ آمُت مارنہٕ، بلکہِ کِتھ پٲٹھۍ چھُ آمُت مارنہٕ؟ امام حسین چھُکھ بٕتھِ کِنۍ پھِرمُت، پٔتۍ کِنۍ چھُ حظ سر جُدا کوٚرمُت۔ باقٕے اطہر بطہر، تٔمِس حظ چھُکھ لوٗٹھ کوٚرمُت بدنس، بٕتھِ کِنۍ چھُکھ امام حسین پوومُت، تٔمِس چھُکھ پٔتۍ کِنۍ سر جُدا کوٚرمُت، تٔمۍ سُنٛد بدنِ اطہر اوس تِتھَے پٲٹھۍ۔ باقٕے تمام بدنِ اطہر چھِ دٔچھِنۍ کھووٕرۍ۔ مگر امام حسینیو دوستو، یِمو کرے کوٗشش، اگر نہٕ شہید گٔے، خدا دِیَکھ نا اجر۔ تۄہہِ تہِ کٔرٕو انشاءاللہ کوٗشش، تۄہہِ تہِ دِیہِ حضرت زہرا امیُک اجر انشاءاللہ۔ مگر امام حسینیو دوستو، فرماوان، امام حسین کُس امام حسین؟ ییٚلہِ تہِ کانٛہہ شہید اوس عصرِ عاشوراہس تام گژھان، یِم ٲسۍ امامس صدا دِوان۔ علماء لیکھان پننٮ۪ن کتابن منٛز، دپان، ییٚمہِ ساتہٕ انسان معتزر آسہِ، جان قٲدی آسہِ، أمِس گژھِ نہٕ اتھٕ تھاوُن امہِ ساتہٕ پٮ۪ٹھ کینٛہہ، نہ گژھٮ۪س کانٛہہ گوٚب چیٖز تھاوُن۔ عرض کوٚرہکھ امام صادق علیہ، مولا کیازِ؟ فرمووُن، اگر أمِس اتھٕ امہِ ساتہٕ تھاوو أمِس معتزرس، ییٚمِس جان قٲدی چھِ آسان، اگر یہِ زندگی منٛز شمشیر سۭتۍ ٹُکرٕ ٹُکرٕ کرو، تتھ کۭژاہ دگ چھِ آسان؟ فرماوان، أمِس معتزرس اگر اتھٕ تھاوو امہِ ساتہٕ پٮ۪ٹھ، أمِس چھُ یِہوے باسان، مےٚ چھُ ٹُکرٕ ٹُکرٕ مازس کران۔ تُہۍ کٔرِو انداز۔ فرماوان، کتن گژھِ نہٕ أمِس اتھٕ تھاوُن پٮ۪ٹھ یا کانٛہہ گوٚب چیٖز تھاوُن پٮ۪ٹھ، ییٚمہِ ساتہٕ أمِس جان قٲدی آسہِ۔ یہِ چھُ اہلِ بیت ہیٚچھناوان۔ مگر امام حسینیو دوستو، دپان، یِمن خٲطرٕ ییٚمہِ ساتہٕ کربلا گوٚو، اکھ اکھ شہید اوس گژھان، امام حسینس اوس آلو دِوان، امام حسین اوس گژھان، پتہٕ اوس أمۍ سُنٛد سر کۄچھِ منٛز رٹان۔ ییٖتِس کالس أمِس جان قٲدی تمام ٲس گژھان، کٲنٛسہِ یزیدی فوجس اوس نہٕ دِوان أمِس بدنس لوٗٹھ کرنہٕ یا شمشیر لاینہٕ امہِ پتہٕ۔ پتہٕ اوسُس تُلان، واتناوان اوسُس گنجِ شہدا، تھاوان اوسُس أکسٕے جایہِ جمع۔ دپان، کٲنٛسہِ، یوٚتام نہٕ امام حسین زِندٕ اوس، کٲنٛسہِ شہیدس دیُتُن نہٕ سر ژٹنہٕ، کٲنٛسہِ دیُتُن نہٕ لوٗٹھ کرنہٕ، کٲنٛسہِ دیُتُن نہٕ، یہِ ہسا یہِ تَمہِ پتہٕ مرنہٕ پتہٕ اذیت آزار کرنہٕ۔ مگر امام حسینیو دوستو، مظلوم کربلا، سید شہدا، یُتھُے گُرِ پٮ۪ٹھٕ زیٖنہٕ نِش جُدا گوٚو، پانٛژھ نفر، شےٚ نفر آیہِ مارنہِ، شےٚ نفر آیہِ امام حسینس مارنہِ۔ دپان، مگر یُتھُے امام حسین نزدیٖک ٲسۍ واتان، امام حسین اوس چشمہ ہاے مبارک مُژراوان۔ یِم ٲسۍ واپس ژلان۔ یِمن گوٚو سوال، تُہۍ کیٛازِ چھِو واپس ژلان؟ دوٚپُکھ، اَتٮ۪تھ چھُ پیغمبر خدا نظرِ گژھان، اَتٮ۪تھ چھِ جناب زہرا آسان، اَتٮ۪تھ چھُ علی مرتضیٰ تران فِکرِ، اَتٮ۪تھ چھُ واپس چھِ ژلان۔ مگر امام حسینیو دوستو، وُنہِ اوس نہ جان قندی حسینس۔ شمر ملعون علیہ اللعنہ والعذاب آو، ریشے مبارکس کٔرٕن تھپھ، ہیوٚتُن ذبح کرُن، سینے مبارکس پٮ۪ٹھ گوٚو سوار۔ اللہ اکبر۔ جان قندی وِزِ کِتھ پٲٹھۍ کوٚرُن امام حسینس؟ دپان، بُتھِ کِنۍ گوٚو نہٕ، یہِ ہٹہِ کِنۍ گوٚو نہٕ سر جُدا۔ کیٛازِ؟ یہِ اوس نا بوسہٕ گاہِ محمد رسول اللہ۔ دپان، پتہٕ پھِرُن بُتھِ کِنۍ، ریشے مبارکس کٔرٕن تھپھ، پٔتۍ کِنۍ کوٚرنس بہہِ ضربہِ سر جُدا۔ أتھۍ پٮ۪ٹھ کوٚرُن نہٕ اتفاق، بلکہِ بدنہٕ منٛزٕ لباس نیوٗنس کٔڑِتھ۔ دپان، أتھۍ پٮ۪ٹھ کوٚرُکھ نہٕ اتفاق، بلکہِ دِتُکھ 10 گُرٮ۪ن شراب، 10 گُرٮ۪ن دِتُکھ شراب۔ تازٕ نال لٲگِکھ، امام حسینس بدنس دورنٲیِکھ گُرۍ۔ امام حسینس بدنس دورنٲیِکھ گُرۍ۔ تُہۍ وٕچھِو، کم کم مصیبت أنِکھ مظلوم کربلا سید شہدا امام حسینس۔ گُرۍ دورنٲیہس۔ وۄنۍ گژھِ تۄہہِ سوال، یِم گُرۍ حض، تۄہہِ حض ووٚنُتھ یَوٕ، یِم گُرۍ چھِ امامس پرزناوان، مگر شراب کیٛازِ آو دِنہٕ؟ تاکہِ یِم گژھن نہٕ پرزناوٕنۍ، یہِ چھُ بدنِ حسین۔ یِم گُرۍ پکہن نہٕ اوکُن، مگر ییٚمہِ ساتہٕ شراب آو دِنہٕ، أمِس حیوان سٕنٛز عقل گٔیہِ زٲیِل، أمۍ سُنٛد شعوٗر گوٚو تمام، أمِس چھُنہٕ پتہٕ فِکرے تران، بہٕ کپٲرۍ چھُس پکان۔ ییٚلہِ اِنسان شراب چیٚیہِ، تٔمِس نہٕ تران فِکرِ، موج کیٛاہ گٔے تہٕ بیٚنہِ کیٛاہ گٔیہِ۔ حیوانس دیُتُکھ، تَوَے دیُتُکھ یِمن 10 گُرٮ۪ن شراب، تاکہِ یِمن گژھِ نہٕ ترُن فِکرِ، یہِ چھُ بدنِ سید شہدا۔ ییٖتِس کالس پامال کوٚرُکھ مظلوم کربلا سُنٛد بدن، گُرۍ دورنٲیہس۔ مگر امام حسینیو دوستو، تۄہہِ چھُو پتہ، پتہٕ آو کالے سر جُدا کرنہٕ۔ یہِ سر آو سوزنہٕ کالے کوفہٕ، خولی ملعون علیہ اللعنہ والعذابس اَتھِ۔ یہِ سر آو سوزنہٕ کالے کوفہٕ۔ مگر کوفُک دروازٕ اوس، دارالخلافُک دروازٕ اوس بنٛد گوٚمُت۔ أمۍ ملعوٗنن دوٚپ، بہٕ کیٛاہ کرٕ وۄنۍ اَتھ سرس؟ کیٛازِ مےٚ چھےٚ زٕ زنانہٕ، اکھ چھےٚ ملعوٗنہ، بیٛاکھ چھےٚ مومنہ، اکھ چھےٚ دوستدارانِ اہلِ بیت، بیٛاکھ چھَم نہٕ دوستدارانِ اہلِ بیت۔ ییٚلہِ یہِ گرٕ ژاو، پریشانِ حال چھُ، بہٕ کتہِ تھاوٕ وۄنۍ یہِ سر؟ دپان، أمِس ملعوٗنس پھِج نہٕ عقلٕے، دوٚپُن، وۄنۍ کتہِ تھاوٕ؟ دپان، توٚنٛدوٗر اوس أمِس گرس منٛز، أمۍ أنۍ بٲٹھۍ، أتھۍ باٹہِ منٛز تھووُن توٚنٛدوٗرس منٛز سرِ حسین۔ توٚنٛدوٗرس منٛز تھووُن راتس، راتھ راتس سرِ امام حسین۔ اللہ اکبر۔ ییٚلہِ ہیوٚر کھوٚت، زنان مومن ٲسٕس اَتہِ۔ دوٚپنس، ملعوٗنس، ژٕ کتہِ اوسُکھ آز ترٛیٚیو دۄہو پٮ۪ٹھٕ؟ دوٚپنس، ژےٚ چھے نا پتہ، بادشاہس یزیدس مقابل اوس نا کتیُک تام نفر آمُت، تٔمۍ کوٚر تٔمِس پٮ۪ٹھ خروج، أسۍ ٲسۍ یہِ جنگ کرٕنۍ، وۄنۍ لوٚب اَسہِ فتح، ژٕ مہٕ بر پرواے کینٛہہ، اَسہِ میلہِ واریاہ مال۔ دوٚپنس، سُہ کتہِ اوٚنُتھ؟ دوٚپنس، باقیو نی بُرقہٕ، باقیو نیوٗ سۄن، مگر مےٚ اوٚنُے نہٕ سۄن وۄن کینٛہہ، مےٚ اوٚنُے تٔمِس بادشاہ سُنٛد سر۔ دوٚپنس، بدبختا، اگر لوٗکھ پونٛسہٕ رۄپیہِ اَنان، ژےٚ کَتہِ اوٚنُتھ سر؟ دوٚپنس، اَسہِ دی نا صُبحس یزیٖد انعام، ژٕ مہٕ بر فِکر کینٛہہ، وۄنۍ بنو أسۍ بٔڑۍ موہنی۔ ییٚلہِ یہِ بیدار گٔے، أمۍ وُچھ اَمہِ پہرٕ منٛزٕ نوٗر کھسان آسمانس تام۔ یہِ گٔیہِ تعجب، دوٚپُن، خدایا، اگر مےٚ سُلے کوٚر توٚنٛدوٗر ژھٮ۪تھ، یہِ نوٗر کتہِ نیران؟ یُتھُے یہِ نزدیٖک وٲژ، اتہِ بوٗزٕن آواز۔ آسمانہٕ پٮ۪ٹھ ووت زانپانہ، واے خدایہِ۔ آسمانہٕ پٮ۪ٹھ ووت زانپانہٕ۔ اتھ زانپانس منٛز بیٖبہٕ جورا دوٗرے وٕچھان۔ اتھ منٛز وٕچھن کینٛہہ بیٖبہٕ۔ یِم بیٖبہٕ أکِس بیٖبہِ تھپھ کٔرِتھ، أمۍ ہوٚل گوٚنڈمُت۔ یہِ کران پوٚترو، اے موج لٔجیو، اے مورا گا میانہِ پوٚترو۔ بہٕ گٔیَس بے ہوش، بے ہوشی ہٕنٛدِس عالمَس منٛز کوٚرمَکھ سوال۔ مےٚ کھے یہِ بیٖب کۄسَے؟ دوٚپُکھ، یِہوٚے چھے نا فاطمہ زہرا۔ یہِ ٲسٕے فاطمہ زہرا ہوٚل گٔنٛڈِتھ پنٛنِس پوٚترَس آمٕژ سَمکھٕنہِ۔ اللہ اکبر۔ امام حسینیو دوستو، کم کم مصیبت پیٚیہِ۔ مگر سید شہدا سٕنٛدیو دوستو، زٕ کِتابہٕ آسہٕ کربلاہَس تام۔ اکھ ٲس جہاد بالسیف، شمشیر سۭتۍ جہاد، یہِ کوٚر امام حسینن تمام۔ وۄنۍ روٗد بیٛاکھ، جہاد باللسان، زیٚوِ سۭتۍ تبلیغ کرُن، زیٚوِ سۭتۍ آمر بالمعروف و نہی عن المنکر۔ امِچ سرپرستی چھُ کران امام سجاد۔ ذمہٕ دٲری تھٲوٕن علیا مکرم زینب کبریٰہس۔ دوٚپنس، دۄشوے پیٚترٕ بابتھٕر کٔرۍزیو امِچ رہنمٲیی، لُکن تام واتنٲیزیو کربلا۔ خوٗنہِ حسین، فکرِ حسین واتنٲیزیو کربلا۔ تٲریٖخ لیکھان، ییٚلہِ اہلِ بیت علیہ السلام سٲری گٔے شہیٖد۔ اَمہِ پتہٕ آو خیمن لوٗٹھ کرنہٕ، اَمہِ پتہٕ آو خیمن نار دِنہٕ۔ دپان وۄنۍ ییٚمہِ ساتہٕ خیمہٕ نار ژھیوٚت گوٚو، دپان جناب زینب سلام اللہ علیہا دوٚپ یِمن بیٖبن، تَلے یِم بچہِ وٕچھوکھ کپٲرۍ لٔگۍ، یِم بچے لٔگۍ نارٕ تاونس، یِمن ہے چھُنہٕ کانٛہہ، وۄنۍ کُس مردٕ نٲے کُس چھُ اَسہِ زِندٕ؟ بٮ۪مار چھُ، یہِ چھُ بٮ۪مار، ؤتھِو أسۍ وۄتھو پانے۔ تُہۍ وٕچھِو ہمت اولیاء مکرم زینب سٕنٛز۔ دپان کجن بیٖبہٕ، دپان وٕچھِن أڑۍ بچہِ چھِ گُرۍ سُمن تل پامال گٔمٕتۍ، أڑۍ بچہِ چھِ کٔنٛڈۍ زنٛڈن تل موٗدۍ، أڑۍ بچہِ چھِ کٔنٛڈۍ زنٛڈن تل بِہِتھ اکھ أکِس سۭتۍ نالہٕ موٚت کٔرِتھ۔ مۄخصر کینٛہہ بچہِ أنِکھ جمع کٔرِتھ۔ تٲریٖخ لیکھان 20 بچہِ ٲسۍ امہِ دۄہ کربلاہس منٛز لۄکٕٹۍ۔ دپان سٲری آے نا، دپان کینٛہہ بچہِ أنۍ۔ دۄہس اوس امام حسین انان بدنِ اطہر شہیٖدن ہُنٛد، مگر پیشنہٕ پتہٕ ٲس اولیاء مکرم زینب ہوٚل گٔنٛڈِتھ یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن بچن ہٕنٛدۍ بدنِ اطہر انان تہٕ جمع کران۔ دپان أتھۍ منٛز ووت شامِ غریٖبا۔ اللہ اکبر۔ غریٖبن ہُنٛد شام ہسا، شامِ غریٖبا کیٛاہ چھِس ونان؟ یعنی مسافرن ہُنٛد، یِمن نہٕ کُنہِ کانٛہہ، حسین سٕنٛدیو ونن والیو، کُنہِ نہٕ کانٛہہ، یُس تہِ اوسُکھ تِم مارِہکھ۔ خدایس بغٲر نہٕ وۄنۍ کٕہٕنۍ نظرِ گژھان۔ مگر امام حسینیو دوستو، کوتاہ دوٗر ٲس جناب زینب امام حسینہِ بدنہٕ نِش۔ زینب ٲس نا حقدار، یہِ ودِ ہے نا حسین سٕنٛدِس بدنس پٮ۪ٹھ، مگر دیُتہس ہا ودنہٕ، منع کوٚرہس ودنس۔ مگر تیٚلہِ روٗدا حسین سُنٛد بدن ودنہٕ روٚستُے؟ دپان نہ، خدا صٲبن سوزٕ جِنن ہٕنٛزٕ زنانہٕ۔ دوٚپنکھ، ماتم کٔرِو راتس امام حسینس بدنس پٮ۪ٹھ۔ وٕنکیٚنس تہِ چھِ ماتم کران جناب زینب سٕنٛدِس، امام حسین سٕنٛدِس بدنہٕ، اہلِ بیتن ہٕنٛدِس بدنس، جِنن ہٕنٛز تمام زنانہٕ۔ تِم چھِ سارے وٕنکیٚنس کربلاہس منٛز کران، وا حسینا، وا حسینا۔ کیازِ اولیاء مکرمس کٔرِکھ از وۄلہٕ زنجیٖرٕ۔ از دۄہس مصیبت، از دۄہس کوٚر صبحٲے عمر ابن سعدن حکم، دوٚپنکھ، گٔژھِو شہیٖدن ہٕنٛدۍ سر أنِو ژٔٹِتھ۔ دپان از ژاے 100 تہٕ کۭتۍ تام نفر شہیٖدن ہٕنٛدۍ سر ژٹنہِ۔ دپان اکہِ اکہِ چھِ سر ژٹان، امہِ پتہٕ گٔنٛزرٲیِکھ کۭتیاہ سر آے۔ حسین سٕنٛدیو دوستو، مصیبتن پٮ۪ٹھ مصیبت۔ دپان امہِ پتہٕ بٲگرٲیِکھ یِم سر۔ أکِس قبیٖلس آے زٕ سر حصہٕ، أکِس قبیٖلس آے ژور سر حصہٕ، اکٮ۪ن آے شےٚ سر حصہٕ، اڑٮ۪ن ٲٹھ، اڑٮ۪ن 10، اڑٮ۪ن 18۔ یِتھے پٲٹھۍ بٲگرٲیِکھ یِم سر پرٛٮ۪تھ کٲنٛسہِ قبیٖلن۔ اسہِ ترن انعامات۔ تُہۍ وٕچھِو کوٚتتھ ووت انسان۔ ہاں، یِم سر تہِ آیہِ گٔنٛزراونہٕ، یِم آیہِ بٲگراونہٕ، اسہِ یی انعامات۔ مگر امام حسینیو دوستو، راتھ شامِ غریٖبٕچ راتھ کِژھ گُزٲر زینبن انہِ گٔٹِس عالمس منٛز، دۄکھٕ لد۔ ہاں، تُہۍ چھِو ییٚتٮ۪تھ وٕنکیٚنس مرثی پران، چایہِ دام تہِ چھِو چٮ۪وان، تریشہِ دام تہِ چھِو چٮ۪وان، ہاں۔ بیٚیہِ ما چھُ، بیٚیہِ چھِ أسۍ امام حسینٕنۍ دۄکھٕ لد۔ مگر تُہۍ کٔرِو اندازٕ امام سجاد سُنٛد دۄکھ، تُہۍ کٔرِو اندازٕ جناب زینب کبریٰ سٕنٛدۍ دۄکھ، تُہۍ کٔرِو تِمن معصوٗمن ہٕنٛدۍ دۄکھ۔ یتھ گرس منٛز 102 جنازٕ آسن درٛامٕتۍ صبح پٮ۪ٹھ پیشنس تام، پتہٕ آسہِ آمُت لوٗٹھ تہِ کرنہٕ، پتہٕ آسہِ آمُت نار تہِ دِنہٕ، پتہٕ آسہِ آمُت تٲزیان تہِ لاینہٕ، تُہۍ کٔرِو یِہُنٛد حال۔ ترٛٮ۪ن دۄہن ہٕنٛدۍ آسن تشتے ماتم منٛز آسن ماتم کران۔ وۄنۍ آسہِ نہٕ وۄنۍ مردٕ لٲرۍ کٕہٕنۍ، تسلی دِنہِ یی نہٕ کانٛہہ۔ وۄنۍ چھَنا جناب زینبس سٲرٕے ذمہٕ دٲری۔ دپان ییٚلہِ یِم بچہِ أنِکھ، وۄنۍ ما چھُ پٮ۪ٹھٕ سایہِ تہِ کِہیٖنۍ۔ بعضے علماء دپان یِم اَڑٕ دزٕ خۭمہٕ چہِ کھنجہِ انٮ۪کھ، یِم ترٛایَکھ یِمن بچن پٮ۪ٹھ۔ یِم بچہِ چھِ ونان ام المصائب جناب زینب، پۄپھے، اسہِ کیازِ کوٚرُکھ لوٗٹھ؟ بچن کیٛاہ پتہ؟ پۄپھے، اسہِ ون تہٕ لوٗٹھ کیازِ کوٚرُکھ؟ پۄپھے، اسہِ ون تہٕ اسہِ کیازِ لویُکھ؟ پۄپھے، اسہِ کیازِ مٲرِکھ سٲری؟ تُہۍ وٕچھِو، اکھ اکھ کتھ چھےٚ یِہٕنٛز قیامت کبریٰ کران۔ اکھ اکھ کربلا چھُ جناب زینب سٕنٛدِ باپتھ برپا گژھان۔ مگر امام حسینیو دوستو، کیُتھ مصیبت آو جناب زینبس، کِتھ پٲٹھۍ یِمن معصوم بچن تسلی دِوان، امہِ پتہٕ وارٕ وارٕ ساوان، دپان امہِ پتہٕ فرمووُن اولیاء مکرم جناب زینبن فرموو اُمہِ کلثومس، بیٚنہِ دٮ۪دِ ژٕ روز اکہِ طرفہٕ، بہٕ روزے ییٚتٮ۪تھ بٮ۪مارس نِش، بہٕ روزے بیٚیہِ طرفہٕ۔ یِم بچہِ کرن آرام، یِمن چھُم سخت وہم۔ ژٕ چھکھ نا وٕچھان لار لار کیٛاہ چھِ؟ دپان اکہِ طرفہٕ چھِ اولیاء مکرم زینب، بیٚیہِ طرفہٕ چھُ حضرت اُمہِ کلثوم۔ دپان باقٕے بیٖبہٕ چھےٚ دٔچھِنۍ کھووٕرۍ۔ منٛزٕ گٔیہِ رژھا گوٚو، پہرا گوٚو۔ دپان تامتھ گٔیہِ سیاہ ہیا نموٗدار۔ سیاہ ہیا گٔیہِ دوٗرِ نموٗدار۔ جناب زینبن کوٚر آلو اُمہِ کلثومس، بیٚنہِ دٮ۪دِ بیدار چھکھٕ؟ دوٚپنس، بیٚنہِ دٮ۪دِ لٔج یہِ قۄربان کیٛازِ؟ دوٚپنس، مےٚ کیٛاہ سا باسان، کُس تام چھُ اورٕ گُرِس پٮ۪ٹھ پکان، کُس تام چھُم گُرِس پٮ۪ٹھ پکان۔ دپان جناب زینب ؤژھ تھوٚد۔ دوٚپنس، سوارا، ہے، ییٚتہِ نہ چھُے نہٕ کِہیٖنۍ، ہے، ییٚتہِ نہ چھُے نہٕ کِہیٖنۍ۔ ہے سوارا، ہے، یہِ کیٛاہ سا اوس، تہِ ہا نیوٗکھ سورُے۔ ہے، ییٚتہِ نہ چھُے نہٕ کِہیٖنۍ۔ ہے، ییٚتہِ ہا چھِم لۄکٕٹۍ لۄکٕٹۍ معصوٗم۔ ہے، یِم ہسا یہِ وُنی یوکُن پتہ پکنہٕ۔ دپان سوار چھُ رسہِ نہ رسہِ نہ پکان۔ وۄنۍ کیٛاہ کرِ اُم المصائب؟ وۄنۍ کیٛاہ کرِ زینب؟ زینب کیٛاہ کرِ؟ زینبن دوٚپُس، وۄنۍ چھُنہ أمِس پنُن ونُن، بہٕ کۄس گٔیَس؟ دوٚپنس، سوارا، ژےٚ چھے نا پتہ بہٕ کس سٕنٛز کوٗر چھسے؟ ہے، بہٕ ہا چھسے شیرِ خۄداے سٕنٛز کوٗر۔ ہے، بہٕ ونے تیٚلہِ بابس علی مرتضیٰ ہس۔ ہے، بہٕ کرے علی مرتضیٰ ہس آلو۔ دپان، مگر سوٲرۍ چھےٚ پکان رٔسِنا رٔسِنا، سوار چھُنہٕ پتھ ہٹان کینٛہہ۔ دپان، ییٚلہِ جناب زینب لاچار گٔیہِ، دپنس، سوارا، ژےٚ چھے نا پتہ بہٕ کسٕنٛز بیٚنہِ چھسے؟ ہے میون بوے حضرت عباس، ہے بہٕ کرے حضرت عباسس آلو، ہے بہٕ کرے حضرت عباسس آلو۔ یُتھُے سوارن بوٗز، زینبن دوٚپ، بہٕ کرے حضرت عباسس آلو۔ دپان، أمۍ تُل نقاب تھوٚد، دپنس، کوٗریے، ہے لگیے بابہٕ قۄربان، ہے بہٕ چھُس نا چون باب، شیرِ خدا علی مرتضیٰ۔ یا حسین، یا حسین، یا حسین، یا حسین، یا حسین، یا حسین، یا حسین۔ السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين.